ناظریٖن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٮ۪ٹھاہ خوشی ہٕنٛز کتھ چھِ کہِ أسۍ چھِ آز گاندربل کِس علاقہٕ یتھ ونان چھِ کنگن حظ، کنگنس منٛز حظ۔ آز چھُ اسہِ یتھ کنگن ایریاہس منٛز، یتھ خوٗبصوٗرت أکِس وادی منٛز أکِس نامور شخصیت، یِمن زن ناو چھُ غلام محی الدین شیخ صٲب۔ یِہٕنٛز حالہٕے ترٛےٚ کِتابہٕ آیہِ منظرِ عام ترٛاونہٕ، یِمو منٛز تپہِ عشق، عشق تہٕ مُشک، بیٚیہِ چھِ بیٛاکھ اکھ کِتاب یِنہٕ واجٮ۪ن انشاء اللہ الرحمن، سۄ گژھِ ریلیز حظ تہٕ سۄ تہِ یِیہِ عوامس برونٛٹھ کنہِ ترٛاونہٕ۔ خاص کر گفٹ آف صوٗفیزمن کٔر أزکہِ پٮ۪ٹھٕ اکھ نٔو سیٖریٖز اکھ چالوٗ، یتھ سیٖریٖزِ ناو چھُ اَسہِ تھوٚومُت حظ اکھ شخصیت تہٕ اکھ مُلاقات۔ گۄڈٕنِکِس مُلاقاتس منٛز کرو أسۍ مُلاقات حظ غلام محی الدین صٲبس سۭتۍ، یِم کنگنس منٛز روزان چھِ۔ انشاء اللہ الرحمن، تُہۍ تہِ روٗزِو آز تامتھ یِتھ پٲٹھۍ اَسہِ کتھ کٔر حظ تصوف کِس بارس منٛز۔ سون یُس پروگرام چھُ، یہِ چھُ تھوڑا ڈِفرنٹ پہن، کہِ أسۍ زانُن یژھان چھِ کہِ یہِ تصوفُک یا صوٗفیتُک معاملہٕ ترٛاوُن چھِ أسۍ یژھان برونٛٹھ کُن حظ، سارنٕے برونٛٹھ کُن۔ تَتھ منٛز چھُ مےٚ یقیٖن کہِ تُہٕنٛز کنٹربیوٗشن آسہِ اَسہِ سۭتۍ سۭتۍ۔ تُہۍ کٔرِو سٲنۍ چینل کنٹِنیوٗ سبسکرایب، لایک کٔرِو۔ اگرے اَسہِ منٛز کانٛہہ خٲمی آسہِ، اَسہِ منٛز کینٛہہ ٹھیٖک باسیو تۄہہِ، سُہ کٔرِو تُہۍ باضٲبطہٕ طور حظ کمنٹس حظ۔ انشاء اللہ الرحمن، یہِ تھٲیزیو تُہۍ یاد حظ، سانہِ چینلہِ چھُ ناو حظ، اَتھ یُس اَسہِ یہِ پروگرام چالوٗ کَرو، اَتھ پروگرامَس چھُ ناو اکھ مُلاقات تہٕ اکھ شخصیت۔ تو یہِ پروگرام آسہِ پرٛٮ۪تھ اَکہِ ہفتہٕ پتہٕ حظ اکھ ایپِسوڈ آسان اَتھ حظ، انشاء اللہ الرحمن۔ نوٮ۪ن نوٮ۪ن صوٗفی حضراتن، یِم نٔوۍ نٔوۍ کِتاب اَسہِ اجرا کَرِمَژ چھِ، یا یِم گُمنٲمی ہٕنٛدِس عالمس منٛز کینٛہہ شٲعر چھِ، تِمن سۭتۍ کرناوو تۄہہِ روبرو مُلاقات۔ انشاء اللہ الرحمن، اَسہِ چھُ یقیٖن کہِ تُہۍ کٔرِو یہِ ویٖڈیو وٕچھنہٕ برونٛٹھ یہِ چینل حظ سبسکرایب تہٕ کنٹِنیوٗ روٗزِو اَسہِ سۭتۍ حظ۔ أسۍ چھِ تۄہہِ سۭتۍ سۭتۍ، تُہۍ چھِو اَسہِ سۭتۍ سۭتۍ، تُہُنٛد دُعا چھُ اَسہِ، یہِ چھُ سانہِ خٲطرٕ کٲفی۔ السلام علیکم۔ نحمده وصلوا على رسوله الكريم، اما بعد۔ حالٕے کٔر اَسہِ تۄہہِ سۭتۍ حظ کَتھ کہِ أسۍ چھِ آز کنگن کِس أکِس علاقَس منٛز حظ، یعنی کہِ یُس گاندربلَس منٛز واقع کنگن چھُ، یُس گاندربل پٮ۪ٹھ 12 کِلوٗمیٖٹر دوٗری پٮ۪ٹھ چھُ۔ تہٕ ییٚتہِ اوس اَسہِ تۄہہِ ووٚنمُت کہِ أسۍ چھِ انشاء اللہ الرحمن، سون مُلاقات سپدِ آز أزکِس پروگرامَس منٛز، یُس اَسہِ پروگرامُک نوٚو آغاز اَکھ کوٚر ییٚمہِ سیٖریٖز ہُنٛد، یُس اَسہِ نٔو سیٖریٖز اَکھ بَنٲو۔ یَتھ سیٖریٖز ناو اَسہِ چھُ تھوٚومُت حظ اَکھ شخصیت تہٕ اَکھ مُلاقات۔ اَتھ اَکھ شخصیت اَکھ مُلاقات کِس گۄڈٕنِکِس مرحلَس منٛز چھُ اَسہِ مُلاقات خٲطرٕ وٲتمٕتۍ حظ جناب غلام محی الدین شیخ صٲبُن گَرٕ۔ تو ویسے یِم چھِنہٕ کُنہِ تعارُفٕکۍ محتاج تہِ کینٛہہ۔ یِمو چھُ آز برونٛٹھ رٮ۪تھ ڈۄڈ رٮ۪تھ کٔر جماعت الاعتقاد انٹرنیشنل، کشمیر سوسایٹی انٹرنیشنلن یِہنٛزٕ زٕ کِتابہٕ ریلیز، یَتھ منٛز اکھ عشق تہٕ مُشک، بیٚیہِ اوس تپہِ عشق، یِم ریلیز کرِ۔ تہٕ ییٚمہِ وِزِ اَسہِ سۄ شٲعری یِہنٛز پٔر، دِلن کوٚر واریاہ کینٛہہ کہِ أسۍ کرو یِمن سۭتۍ مُلاقات۔ حالانکہِ آز تامَتھ آسہو نہٕ تۄہہِ بہٕ میٖڈیاہَس پٮ۪ٹھ وٕچھمُت حظ کینٛہہ، مگر أمۍ کِتابہِ کوٚرنَس بہٕ مجبوٗر یور یِنہٕ خٲطرٕ حظ، تاکہِ بہٕ تہِ کرٕ ہا یِمن سۭتۍ مُلاقات تہٕ أسۍ تہِ کرو مُلاقات۔ مُلاقاتُک غرض چھُ یُتُے کہِ أسۍ وٕچھو صوٗفیت کیٛاہ چیٖز چھُ۔ اَسہِ چھُنہٕ باقٕے کانٛہہ چیٖزَس ضوٚرَتھ کہِ اَسہِ چھِ اِنٹرٛوڈَکشَن کانٛہہ ضوٚرَتھ۔ یۄس سٲنۍ نٔو جنریشن چھِ، یُس سون ینٛگ کیڈر چھُ، یِمن ترِ فِکرِ کہِ تصوفے چھُ تہٕ چھُ کیٛاہ۔ چلو، أسۍ چھِ انشاء اللہ الرحمن، أسۍ چھِ وٕنکیٚس دولت خانس پٮ۪ٹھ حظ، محی الدین صٲبنِس وٲتمٕتۍ حظ، تہٕ أسۍ کرو محی الدین صٲبس سۭتۍ کرو أسۍ بسم اللہ الرحمن الرحیم پٲٹھۍ حظ کتھ کرو یِمن سۭتۍ، شروٗعات کرو حظ۔ محی الدین صٲب، السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ حضرت، بہٕ چھُس معذرت گۄڈٕ یژھان کہِ أسۍ وٲتۍ، تۄہہِ دیُتوٕ اَسہِ تکلیٖف تہٕ تۄہہِ سۭتۍ آیہِ أسۍ روبرو، تاکہِ أسۍ کرو تۄہہِ سۭتۍ حظ تصوف کِس بارس منٛز تہِ کتھ، تُہنٛزِ شٲعری ہٕنٛدِس بارس منٛز تہِ کتھ۔ خاص کر گۄڈٕنِچ کتھ ونہٕ بہٕ کہِ عوامس برونٛٹھ کنہِ ؤنۍتو تُہۍ صرف اکھ کتھا کہِ یہِ تصوف مذہبُک شوق کِتھ پٲٹھۍ گوٚو تۄہہِ، یہِ صوٗفی شٲعری ہُنٛد شوق کِتھ پٲٹھۍ گوٚو، بیٚیہِ تُہُنٛد یُس رہن سہن، گَریُک ماحول، تہٕ یہِ کِتھ پٲٹھۍ کوٚروٕ تۄہہِ حظ ایڈاپٹ، کِتھ پٲٹھۍ کوٚروٕ تۄہہِ، تُہۍ کٔرِو وٕنکیٚس یہِ شٲعری ہُنٛد کٔروٕ تۄہہِ افتتاح حظ۔ بسم اللہ کٔرِو۔ بسم اللہ الرحمن الرحیم، اعوذ باللہ من الشیطان الرجیم۔ ایاک نعبد و ایاک نستعین۔ حضرت، بہٕ چھُس زامُت گاندربل علاقس منٛز، تتھ چھِ ونان ملپور۔ حضرت۔ أسۍ چھِ بٲے زٕ تہٕ بیٚیہِ چھِ بیٚنہِ اکھ۔ تہٕ مٲلِس اوس ناو جبار شیخ۔ تہٕ مگر بہٕ چھُس زامُت تتھ وقتس منٛز، ییٚمہِ ساتہٕ سیٖدھا سادہ بِلکُل۔ رسم رواج اوس، کتھ ٲس سیٖدھا سادس منٛز۔ جناب، پتہٕ ووت وقتا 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 ووت، بہٕ گوس 20 وُہُر، لگ بگ 20 وُہُر آسہٕ ہا، بہٕ لوٚگُس 18 وُہُر نوکری تہِ۔ پتہٕ کوٚرُکھ مےٚ خانٛدر یتھ کنگن علاقس منٛز، ییٚتٮ۪ن بہٕ وٕنکیٚس بسان چھُس، یتھ چھِ ونان وانی محلہ۔ وٲنۍ محل۔ وانی محلہ، آ۔ جناب، بہٕ اوسُس بسان ہیٚرِ کنہِ، تتہِ ٲس اسہِ اوٚکپوٗرٕے جایا۔ میٚژ ہٕنٛز ٲس تہٕ غُربت تہِ ٲس واریاہ، سارنٕے ٲس غُربتھٕے تَمہِ وقتہٕ۔ پتہٕ جناب گٔے کٲم، بہٕ چھُس پکان، پکان، پکان تہٕ مےٚ اوس اکھ برادری بویا، غلام محمد ڈار، سُہ تہِ اوس بسان گاندربلے۔ أمۍ فرموو مےٚ اکہِ دۄہ، دوٚپُن، "ییٚتہِ چھُ ژیروان فقیٖرا اکھ، وَلہٕ أسۍ کرو آز تٔمِس سۭتۍ چکرا۔" حضرت ووتُس بہٕ پتہٕ تور، یِمو کٔر پانہٕ ؤنۍ کتھا باتھا تہٕ بہٕ اوسُس امہِ ساتہٕ وۄنۍ امہِ قٕسمُک لاعلمٕے تہٕ مےٚ آو اتھ پریم، اتھ کتھِ یِہنٛزِ، کتھ کرنس، باتھ کرنس آو مےٚ پریم۔ حضرت پتہٕ گٔے زٕ ژور پانٛژھ دۄہ تہٕ بہٕ سیٚدیٛاس بیٚیہِ تہٕ مےٚ کوٚر أمِس سۭتۍ مُلاقات۔ یِتھے پٲٹھۍ کوٚر دۄیہِ ترٛیٚیہِ لٹہِ مُلاقات تہٕ کٔر پتہٕ امہِ رہبری مےٚ سۭتۍ۔ امہِ برونٛٹھ اوسا تُہنٛدِس گرس منٛز حظ امیُک ماحول حظ؟ آ، حضرت، اسہِ چھُ اوسمُت بٕڈبب۔ حضرت۔ تٔمِس اوس ناو مامہٕ شیخ۔ سُہ چھُ اوسمُت اَمی لٲنہِ ہُنٛد۔ ییٚمہِ لٲنہِ ہٕنٛدۍ أسۍ وٕنکیٚس پکان چھِ، کران چھِ، یہِ چھُ اوسمُت اَمی لٲنہِ ہُنٛد۔ اچھا، اچھا۔ آ، حضرت، سُہ اوس۔ اَتھ دورانَس منٛز چھُ مےٚ خواب اکھ اَکہِ دۄہ وٕچھمُت۔ مےٚ جناب آو اکھ بُزرگا اکھ، أمۍ لگٲے مےٚ لورِس ترٛےٚ ٹاس۔ مےٚ پیٚیہِ شیہلتھ۔ مگر أمۍ دوٚپ مےٚ، مےٚ ہسا دیُتمَے ژےٚ۔ مےٚ دوٚپمَس، یورٕ فرموو مےٚ أمِس، مےٚ دِزِ تیُتُے، یُتُے بہٕ ہٮ۪کہٕ۔ اچھا۔ یُس بہٕ فرماو أمِس خوابسٕے منٛز۔ پتہٕ حضرت کوٚر مےٚ یہِ پۄپھٕے صٲبَس نِش یہِ خواب اظہار۔ سُہ اوس مُس صٲبُن طٲلب، یُس تُلمُلہِ چھُ روزان، اوس روزان۔ مےٚ کوٚر أمِس نِش یہِ اظہار، دوٚپُن، وَن سا خالہٕ خط، مےٚ دوٚپُس، یِتھ پٲٹھۍ چھُس خالہٕ خط والہٕ خط۔ دوٚپُن، یہِ ہسا اوسُے ژےٚ بٕڈبب۔ اَمہِ خالہٕ خطُک اوس بٕڈبب، تٔمِس اوس ناو مامہٕ شیخ۔ حضرت کوٚرمُت چھُ مےٚ تِموٕے لورٮ۪و ترٛیٚیو دَبو۔ حضرت۔ اثرات آیہِ مےٚ تَتی پٮ۪ٹھ، تِمو لورٮ۪و۔ تَمہِ پَتہٕ ییٚمہِ وِزِ تُہۍ یورٕ ژیروان گٔیوٕ، تَتہِ کٕم سَمکھیوٕ حظ تۄہہِ، تِمَن فقیٖرَن کیٛاہ اوس ناو حظ؟ تٔمِس اوس ناو حبیٖب مۄگری۔ اہن حظ۔ مۄگری صٲب اوس وَنان تٔمِس۔ سُہ اوس أتی ژیروانٕے بَسان۔ تِمَن سۭتۍ کۭتِس کالَس کوٚروٕ تۄہہِ حظ صحبت؟ تٔمِس سۭتۍ کٔر مےٚ 10-15 ؤرِیَن صحبت۔ اچھا، تَمہِ پَتہٕ 10-15 ؤری۔ تَمہِ پَتہٕ کیٛاہ معاملہٕ سَپدیو حظ؟ تَمہِ پَتہٕ گٔے پَکان، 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 یہِ أمِس نِش اوس، أمۍ بوو پَنُن سبق، بوو أمۍ۔ وۄنۍ گوٚو، ترٛیشہِ وٲلِس چھِ ترٛیش آسان چیٚنۍ۔ حضرت، حضرت۔ یوٚتام أمِس ترٛیش ہَمہِ۔ پَتہٕ اوس مےٚ أمۍ فرمومُت، اگر کُنہِ جایہِ بُزرگ آسَکھ وٕچھان، تِمَن سۭتۍ ٲسۍ زِ مُلاقات کران۔ حضرت پَتہٕ سَمکھیو مےٚ محمد أمیٖن شاہ، اسلام آبادُک۔ نہ، اسلام آبادٕکۍ کِنہٕ شیخ ہار پُلوامہ؟ شیخ ہار پُلگامہ، آ، شیخ ہار پُلگامہ۔ أسۍ ٲسِس وَنان اسلام آباد کُے یورٕ۔ اہن حظ، اہن حظ۔ شیخ ہار پُلگامہ۔ یہِ اوس گِلکار صٲب رحمتہ اللہ علیہ سُنٛد طٲلب۔ اچھا، اچھا، اچھا۔ یہِ اوس أمۍ سُنٛدُے طٲلب۔ حضرت أمِس سۭتۍ تہِ گُزٲرۍ مےٚ زٕ ژور پانٛژھ ؤری۔ گُنٛڈٕ گٔے مےٚ أمِس سۭتۍ، گُنٛڈٕ کٔر مےٚ أمۍ رہبٔریت۔ تہٕ پَتہٕ جِناب اوسُس بہٕ أمِس نِش تہِ 5-6 ؤرِیَن۔ اَمہِ پَتہٕ چھُ پَتہٕ ترٛیش آسان ژھانٛڈٕنۍ۔ تَمہِ پَتہٕ ووتُس بہٕ خضر محمد صٲبَس نِش، سُہ اوس خضر موٚتھ ٲسِس وَنان، تہٕ خضر میٖر اوس تٔمِس ناو، سُہ اوس بَسان دستگیٖر صٲبنہِ کاوٕ محل۔ اچھا، اچھا۔ خضر موٚتھ تٔمِس وَنان حظ؟ آ، حضرت۔ تہٕ تٔمِس تہِ اوس رہبر یِہوٚے علی محمد گِلکار صٲب رحمتہ اللہ علیہ۔ تٔمِس تہِ اوس یِہوٚے رہبر۔ ٹھیٖک۔ تہٕ پَپدیوس بہٕ أتھۍ صحبتَس منٛز۔ اَکھ چیٖز چھُ، مےٚ گوٚو اَتہِ تھوڑا پننہِ جایہِ حظ کنفیوٗجن اَکھ چیٖز حظ۔ یِم محمد أمیٖن شیخ ہار صٲب ٲسۍ حظ، محمد أمیٖن شاہ أمیٖن ٲسۍ تِم حظ وَنان۔ تہٕ ییٚمۍ سُنٛد تۄہہِ ناو ووٚنوٕ، یہِ حظ، مۄگری صٲب۔ نہ حظ، خضر صٲب حظ۔ خضر صٲب۔ خضر صٲبَس تہٕ شاہ صٲبَس درمیان، یعنی کہِ یِمَن اوس مُرشِد حظ اَکوے۔ اَکوے، اَکوے، اَکوے۔ تۄہہِ کیٛازِ آیوٕ نہٕ برابٔدی اَتہِ؟ وٕچھ حظ، أمیٖن صٲبَن ٲس پَنٕنۍ کَتھ مےٚ ؤنمٕژ، مگر پَتہٕ ییٚلہِ اَتھ منٛز چھُ لَگان اِنسان، پَتہٕ حظ بوٗز مےٚ بہتُمِصر شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ سُنٛد۔ اہن حظ۔ تٔمۍ حظ فرموو، نہ روزِ وَندٕ تہٕ نہ رٮ۪تہٕ کولوٗ، نہ بولہِ شرٛاوَن پَتہٕ کُستوٗر، نہ روزِ سۄکھسال، نہ روزِ اولوٗ، نہ وَزِ دۄہا کی ساز سنتوٗر۔ اچھا، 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 اچھا۔ ٹھیٖک حظ۔ ییٚلہِ حظ مےٚ یہِ بٲتھ بوٗز شیخ نوٗر الدیٖن ولی رحمتہ اللہ علیہ سُنٛد، تہٕ بہٕ حظ گوس أمِس أمیٖن صٲبَس نِش۔ مےٚ دوٚپمَس، حضرت، مےٚ حظ آو بہتُمِصر یِتھ پٲٹھۍ شیخ نوٗر الدیٖن ولی سُنٛد۔ دوٚپُن، ژےٚ چھُے غلط بوٗزمُت، أمۍ چھُ ووٚنمُت دۄہَس وَزِ نہٕ ساز سنتوٗر، اچھا، کِہیٖنۍ۔ تہٕ پَتہٕ آس بہٕ تہٕ بہٕ حظ ژاس کُٹھِس منٛز تہٕ مےٚ لٲج کامہِ تہٕ ساز سنتوٗر گوٚو چالوٗ۔ مےٚ دوٚپ، نہ، أمۍ تہِ ووٚن مےٚ کَتھ وٕنٮ۪ن تہٕ مگر وٕنٮ۪ن أمۍ ڈولنَس بہٕ پُزیشنہِ پٮ۪ٹھ۔ أمۍ ووٚن مےٚ دۄہَس نہ سا وَزی نہٕ کِہیٖنۍ۔ پَتہٕ حظ اوسُس بہٕ پَکان پَکان، مےٚ ووٚن أمِس دۄیہِ ترٛیٚیہِ یہِ، دوٚپُن، نہ، بَس یہِ چھُ، روز ژٕ أتتھٕے۔ مگر مےٚ ٲس نہٕ ترٛیش ہَمان کینٛہہ۔ اَمہِ خٲطرٕ ووتُس بہٕ پَتہٕ خضر بابَس نِش۔ ٹھیٖک، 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 ٹھیٖک۔ مےٚ دوٚپمَس، مےٚ وَن تہٕ ییٚمہِ مٔنزلہٕ پَتہٕ مٔنزِل کیٛاہ چھُ؟ مٔنزِل کیٛاہ چھُ؟ بِلکُل۔ تہٕ دوٚپُن، سُہ تہِ چھُ میونُے بوے۔ تٔمۍ فرموو، سُہ تہِ چھُ میونُے بوے۔ وۄنۍ گوٚو، ییٚمِس تَتِنَس تٔمِس پَنٕنۍ ہن ٲس، تٔمۍ ؤنۍ نَے پَنٕنۍ ہن۔ وۄنۍ یۄس میٲنۍ ہن چھِ، یہِ تہِ وَنَے بہٕ، پَرواے چھُنہٕ کِہیٖنۍ۔ کَتھِ منٛز باسیو تۄہہِ فرق حظ، یۄس کَتھ ٲس، کَتھِ ہٕنٛز دٔلیٖل ٲس؟ أمیٖن صٲبَس تہٕ خضر صٲبَس درمیان یۄس کَتھِ ہُنٛد، مطلب، کَتھِ ہٕنٛز باوَتھ سَپدے، تَتھ کَتھِ منٛز باسیو تۄہہِ فرق کینٛہہ؟ اَہَن حظ، اَہَن حظ۔ وٕچھ حظ، أمیٖن صٲبَن ؤنۍ کَتھ، سۄ ٲس غٲبَس منٛز۔ اچھا، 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 اچھا۔ أمیٖن صٲبٕنۍ کَتھ ٲس غٲبَس منٛز۔ ییٚمہِ ساتہٕ پَتہٕ خضر بابَن کَتھ ؤنۍ، سۄ ٲس آنکھوں دیکھا حال۔ Very good. ٹھیٖک، ٹھیٖک، ٹھیٖک۔ اَمہِ پَتہٕ ییٚمہِ وِزِ تُہۍ خضر صٲبَس نِش، ماشاء اللہ، گٔیوٕ، خضر صٲبَس سۭتۍ گٔیوٕ تۄہہِ بیعت حظ پَتہٕ، باضٲبطہٕ طور گٔیوٕ تۄہہِ۔ باضٲبطہٕ۔ تٔمِس پَتہٕ کوٚروٕ تۄہہِ بیٚیہِ رہبر کانٛہہ حظ؟ نہ، تَمہِ پَتہٕ اوس، ییٚمہِ ساتہٕ خضر صٲب درٛاو در دُنیا منٛز، اَمہِ پَتہٕ اوس رحمت صٲب بیٚہوان ییٚتہِ پٲرِم پورِ مٔنٛڈی منٛز، پارِ منٛز۔ سُہ اوس پارِ منٛز بیٚہوان۔ تِم ٲسا مجذوٗب حظ؟ کِنہٕ تِم ٲسۍ نارمل؟ تِمو ٲس نہٕ صوٗفی شٲعری کٔرمٕژ کِہیٖنۍ تہٕ مگر یہِ ہسا یہِ کَتھ ٲسۍ کران۔ کَتھ ٲسۍ کران، اَمِچ کَتھ ٲسۍ کران۔ حضرت یہِ اوس اَمہِ ساتہٕ واریاہ بُزرگ، واریاہ بُزرگ اوس۔ أمِس نِش کٔرۍ مےٚ اَکھ زٕ چکر تہٕ پَتہٕ اوس جمعہ محمد اَکہِ دۄہ تہٕ فرمووُن، دوٚپُن، "ژٕ چھُکھ وۄنۍ یِوان مےٚ نِش؟" مےٚ ووٚنمَس، "اَہَن حظ، بہٕ حظ چھُس یِوان۔" تہٕ اَتہِ اوس نفرا اَکھ اَسہِ تہٕ بَبَس توٚر فِکرِ، ییٚمِس چھِ کَرٕنۍ کَتھ تہٕ ییٚمِس چھِ ییٚمِس نفرٕ سُنٛد تھوٚد گژھان۔ کٔمِس بَبَس حظ؟ أمۍ سٕے رحمت صٲبَس۔ اچھا، اچھا۔ رحمت صٲبَس۔ أمِس ٲسۍ وَنان رحمت سیتٲرۍ۔ اچھا، اچھا۔ تَمہِ سۭتۍ اوس یہِ یِوان اَتھِ، رحمت سیتٲرۍ، یہِ اوس وایان سیتارَے۔ اَہَن حظ۔ بیٚیہِ اوس سُہ بوزان زیادٕ ہُہ گٮ۪وُن۔ صوٗفیان۔ صوٗفیان۔ أمِس اوس زیادٕ تٔرمٕژ صوٗفیانسٕے سۭتۍ۔ پَتہٕ جِناب پیٚیہِ ہُمِس نِندٕر، ہُمِس نفرَس۔ أمِس پیٚیہِ نِندٕر تہٕ بَبَن دوٚپ مےٚ، "کھَس سا یُکنُے۔" تہٕ کَران چھِ أسۍ کَتھا کَتھا۔ تٔمۍ تہِ فرموو مےٚ پَتہٕ تَمہِ ساتہٕ، دوٚپُن، "علی کار گِلکار صٲب یُس رحمتہ اللہ علیہ اوس، یُس ژےٚ فقیٖر چھِ، اَہَن حظ۔ یہِ حظ چھُ بادشاہ۔" ٹھیٖک حظ۔ دوٚپُن، "یہِ چھُ بادشاہ۔ وۄنۍ کَرَے بہٕ کٲم، یہِ ژےٚ بوٗزمُت چھُے، اَتھ کَرَے بہٕ داغ۔" ٹھیٖک، ٹھیٖک۔ اَتھ ہُرِ نَے۔ بِلکُل۔ تہٕ باقٕے اَمہِ اَپور چھَنہٕ کَتھ کِہیٖنۍ۔ یہِ ژےٚ گِلکار صٲبَن بوٗزمُت چھُے، یِہوٚے چھِ کَتھ۔ اَمہِ اَپور چھَنہٕ کَتھ کِہیٖنۍ تہٕ اَتھ کَرَے بہٕ وۄنۍ ژےٚ داغ۔ پَتہٕ حضرت کوٚرُن داغ۔ کوٚرُن داغ، دوٚپُن، "أتھۍ پوٗرٲے نَے خۄداوندِ کٔرِم، أتھۍ گٔژھۍ نَے زیادٕ۔" تہٕ وۄنۍ گوٚو یہِ تہِ ووٚنُن أتی، دوٚپُن، "مےٚ کٔر نہٕ شٲعری کینٛہہ، ژٕ کٔرۍ زِ۔" اچھا، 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 اچھا۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ یہِ اوس، خضر صٲبٕنۍ دٔلیٖل ٲس، خضر صٲبَس سۭتۍ کۭتِس کالَس روٗز تۄہہِ وابستگی؟ خضر صٲبَس سۭتۍ اوسُس بہٕ 2 ؤرِیَن، ٲسۍ أسۍ قریٖب قریٖب زَن پانہٕ ؤنۍ ٲسۍ نالہٕ موٚتھ کٔرِتھ۔ اچھا۔ پَتہٕ گوٚو سُہ تٔمِس تکلیٖفَس منٛز، چھاتہِ ہٕنٛز پرابلم گٔے تٔمِس، پَتہٕ ؤری، 3 ؤری روٗد، 3 ؤری۔ یہِ شٲعری ہُنٛد یُس یہِ شوق چھُ، یہِ کَر پٮ۪ٹھ سَپدیو پَتہٕ؟ یہِ سَپدیو مےٚ ییٚمِس مۄگرے صٲبَس نِش۔ اچھا، یہِ گوٚو تۄہہِ مۄگرے صٲبَس نِش۔ یہِ سَپدیو مۄگرے صٲبَس نِش۔ مطلب، یۄس یہِ شٲعری ٲس حظ، یۄس تَمہِ وقتٕچ مۄگرے صٲبٕنۍ شٲعری ٲس تۄہہِ نِش، مۄگرے صٲبنہِ شٲعری تہٕ خضر صٲبنہِ شٲعری منٛز کیٛاہ فرق باسے تۄہہِ؟ مۄگرے صٲبٕنۍ شٲعری ٲس وجوٗدی۔ اچھا، وجوٗدی۔ وجوٗدی۔ خضر بابٕنۍ شٲعری ٲس سجوٗدی۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ وجوٗدس تہٕ سجوٗدس چھِ فرق پانہٕ ؤنۍ۔ یہِ کٔرِو وٮ۪ژھنٲوِو تھوڑا یہِ وجوٗدٕچ فرق تہٕ سجوٗدس منٛز کیٛاہ فرق چھِ؟ وٕچھ حظ، شمس فقیٖر دَپان، سجوٗدس منٛز مےٚ ڈیوٗٹھُم۔ وجوٗد شہوٗد گوٚم۔ وجوٗد شہوٗد تتہِ گوٚو گُم۔ بِلکُل۔ سُہ سِر مےٚ موٗجوٗد روٗدُم، تتھ چھِنہٕ تتھ جامہٕ نٲلی، بِلکُل، بِلکُل۔ یِتھَے پٲٹھۍ چھِ اتھ فرق پانہٕ ؤنۍ یِوان۔ مطلب، اگر أسۍ سیٹسفکیشن وٕچھو حظ، بہٕ وَنہٕ یِتھ پٲٹھۍ چھِ دٔلیٖل کہِ ییٚتہِ مےٚ زِ ماگرے صٲبَس سۭتۍ تَمہِ وِزِ تۄہہِ شٲعری ہُنٛد گوٚو، شٲعری ہُنٛد افتداہُک یُس افتتاح چھِ، یہِ کَتھ عالمَس منٛز سَپدے؟ اَمہِ وِزِ کۄس کیفیت ٲس تۄہہِ سۭتۍ سَپدان حظ؟ بہٕ اوسُس یَتھ وَتہِ پَکان یَپٲرۍ۔ ییٚتٮ۪ن چھِ وَتا اَکھ، اَپٲری اوسُس پَکان تہٕ بہٕ چھُس بِہِتھ تہٕ مےٚ گٔے گٔنٛگرارَے۔ گٔنٛگرارَے گٔے یِہوٚے ہوٲیی گٔنٛگرارَے گٔے۔ بہٕ سَنیوس اَتھ تہٕ بہٕ گوس تھوڑا، دِل گوٚو یِہوٚے وُدٲسی پَہَن۔ أتھۍ منٛز چھُس بہٕ بِہِتھ تہٕ بہٕ بیوٗٹھُس، اَتہِ چھِ دۄس، أتھۍ دۄسہِ تَل بیوٗٹھُس بہٕ تہٕ مےٚ حظ کھوٚت بٲتھ۔ شاہن سۭتۍ روزتو، شاہکار بنتو، ونتو گاش کتہِ آو۔ مےٚ ووٚن امہِ ساتہٕ پننی کارُک بٲتھ، یتھ کارس پٮ۪ٹھ بہٕ چھُس۔ اہن حظ۔ امی کارُک بٲتھ ووٚن مےٚ امہِ مطلب، ساتہٕ۔ یہِ چھِ دٔلیٖل حظ یِتھ پٲٹھۍ تۄہہِ آسہِ شاید، مطلب، بہٕ چھُس نہٕ یژھان یہِ کتھ، مطلب، نہ یِتھ پٲٹھۍ تُہنٛزِ کتھِ منٛز رُکُن حظ کینٛہہ۔ حضرت علی محمد گلکار صٲب رحمتہ اللہ علیہن چھِ پنٕنۍ کِتاب اکھ لیٚچھمٕژ، قیلادِ لدنی۔ اہن حظ، اہن حظ، لیٚچھمٕژ حظ چھِ۔ تۄہہِ آسِوٕ سۄ وٕچھمٕژ حظ۔ تتھ منٛز چھِ تِمو میکسِمم کتھ کٔرمٕژ کہِ عقلن ہٕنٛز کتھ حظ۔ یۄس تِمو عقلن ہٕنٛز کتھ منٛز چھِ کٔرمٕژ حظ، تتھ منٛز چھِ تِمو ژۄن عقلن ہٕنٛز کتھ کٔرمٕژ، عقلِ خصی، عقلِ جزوی، عقلِ معنوی تہٕ عقلِ کُلی۔ اگرے أسۍ ونو یہِ کتھ کہِ یتھ کتھِ منٛز ما گژھِ میانہِ، مطلب، بہٕ چھُس یہِ غلط حظ ونان، ییٚمہِ وِزِ تُہۍ حبیب ماگرے صٲبس سۭتۍ ٲسِوٕ، امہِ وِزِ کمہِ عقلہِ ہٕنٛز کتھ چھِ یِم ونان حظ ٲسمٕتۍ؟ امہِ پتہٕ، امِچ کتھ ٲس چلان یہِ امہِ خصی ہٕنٛزٕے۔ یہِ ٲس اوٚتتھٕے تام یہِ کتھ۔ اہن حظ۔ کیازِ اکھ قرآنِ مجیٖد گوٚو زبٲنی پرُن۔ بیٛاکھ قرآنِ مجیٖد پرُن گوٚو مغزی۔ مغزِ قرآن یوٚتام نہٕ أمِس سپدِ، توٚتام چھُنہٕ یہِ درست کِہیٖنۍ۔ ہُہ چھُ پران یِم، بہٕ تہِ پرٕ الحمد شریٖف، قل ہو اللہ، واریاہ سوٗرٕ، مگر عملی طور ییٚمہِ ساتہٕ یہِ مغزِ قرآنس منٛز پھسہِ، مغزِ قرآن أمِس بنہِ، ادٕ بنے أمِس عقل۔ مغزِ قرآنٕچ کیفیت کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ تَتھ کیٛاہ وَنو أسۍ؟ کیفیت کیٛاہ ہیٚکہِ تَمہِ وِزِ سپدِتھ حظ؟ وٕچھ حظ، امام صٲب چھُ پَران، قل هو الله احد، الله الصمد، لم یلد ولم یولد ولم یکن له کفوا۔ نہ زاس کانٛہہ، نہ زیٚیَس کانٛہہ، نہ چھُ، سُہ ہسا چھُ وحدہ لا شریٖک۔ بِلکُل۔ چھُنہ وَنان؟ یۄس وۄنۍ صوٗفیتَس منٛز چھِ آشکار کَتھ، تِم چھِ کَران اَتھ، دَپان، اگر یہِ وحدہ لا شریٖک چھُ، کِتھ پٲٹھۍ چھُ؟ لم یلد چھُ، کِتھ پٲٹھۍ چھُ؟ یا احد بنیو تہٕ کِتھ پٲٹھۍ چھُ؟ یِم چھِ اَتھ برونٛہہ کُن اَنان، اَتھ نقشَس۔ یہِ نقشہٕ چھِ یِم کَران پیش، اَہن سا، یہِ ہسا چھُ یِتھ پٲٹھۍ، یہِ ہسا چھُ یِتھ پٲٹھۍ۔ اَدٕ چھِ پَتہٕ یِم گٮ۪وان۔ گٮ۪ونَس منٛز چھِ یِم ہاوان پَتہٕ یہِ قل ہو اللہ احد کِتھ پٲٹھۍ چھُ۔ بِلکُل۔ نہ، میون وَننُک مطلب چھُ کہِ کیفیت۔ اَکھ چیٖز گوٚو، یَتھ أسۍ وَنان چھِ، حدیث چھُ، "الفخر فخری والفخر منی۔" رسول پاک صلی اللہ علیہ وآلہ وسلم فرموو، "فخر چھُ میون حال۔" حال۔ مےٚ ؤنۍ شٲعری ہٕنٛز کَتھ، اَمہِ وِزِ کُس حال چھُ سپدان؟ مےٚ کٔر حالٕچ کَتھ حظ۔ ییٚمہِ ساتہٕ وۄنۍ یہِ حال سپدیو، وٕچھ حظ، ژےٚ کٔرنے خۄداوند کریٖم رُت۔ منصوٗرس دوٚپُکھ، دوٚپس، "ژےٚ کیٛاہ وٕچھِتھ ووٚنُتھ من خۄدا؟ انا الحق کیٛاہ وٕچھِتھ ووٚنُتھ ژےٚ؟ یے ژےٚ ووٚنُتھ، وٕچھُتھ ہے تہٕ بٕتھِ کیٛاہ اوسُے ژےٚ تہٕ ژےٚ کِتھ پٲٹھۍ ووٚنُتھ؟" أمۍ حظ ووٚن أمٮ۪ن، دوٚپنکھ، "مےٚ گوٚو اکھ شیٖشہٕ خانہ اکھ پٲدٕ، اتھ منٛز اوس لباس لٲگِتھ ریٖشمی نفر۔ نقاب تہِ ہسا اوسُس دِتھ۔ ییٚلہِ ہسا أمۍ یہِ نقاب تھوٚد، یہِ ہسا اوس مے نِش۔ مےٚ ہسا ووٚن یی وٕچھِتھ من خۄدا۔ من خۄدا وٕچھ مےٚ، ووٚن مےٚ یی وٕچھِتھ۔ انا الحق ہسا دوٚپ مےٚ یی وٕچھِتھ۔" یہِ چھا پریکٹِکلی؟ مطلب، شٲعری چھا اورٕ باوان کانٛہہ کِنہٕ یہِ چھِ پانے کھسان؟ نہ، نہ۔ اتھ چھِ وجہ گژھان، یہِ چھِ ییٚتہِ گژھان کتھٕ، باضٲبطہٕ کتھٕ گژھان۔ باضٲبطہٕ چھِ بٲتھ چلان اتہِ۔ یوٚتام مےٚ پنُن بٲتھ اورٕ چلان چھُ، توٚتام ہٮ۪کہٕ بہٕ لیکھِتھ۔ اگر لیکھِتھ مۄکلو مےٚ، مےٚ روزِ نہٕ اکھ مِصرٕ تہِ یاد، مےٚ کیٛاہ ووٚن۔ یہِ کۭتِس کالس چھِ یہِ کیفیت حظ ہٮ۪کان؟ 15 مِنٹن تام۔ 15 مِنٹن تام چھِو تُہۍ پنٕنۍ غزل حظ کمپلیٖٹ کران؟ کمپلیٖٹ کران۔ 15 مِنٹن؟ 15 مِنٹن تام کرٕ بہٕ۔ ماشاء اللہ، ماشاء اللہ۔ 15 مِنٹن۔ چلو، أسۍ پکناوو یہِ، یا یہِ اوس شٲعری ہٕنٛز کتھ حظ، شٲعری ہٕنٛز کتھ، پتہٕ پکو أسۍ تھوڑا برونٛٹھ پہن۔ اوسُس وَنان حظ اوٚتامَتھ کہِ یُس اَسہِ خضر صٲبٕنۍ کَتھ ٲس یا شاہ امیٖن صٲبٕنۍ کَتھ ٲس۔ مۄختصرن وَنو یِتھ پٲٹھۍ، دٔلیٖل چھِ یِتھ پٲٹھۍ کہِ یِمو آسہِ گۄڈٕنِچ کَتھ حظ زِرِ بَمٕچ ؤنمٕژ۔ اَہَن حظ، آ۔ زِرِ بَمچی کَتھ ؤنِو۔ زِرِ بَمٕچ یۄس کَتھ چھِ، یہِ چھِ زٕ پہلو۔ اَکھ چھُ ہیوٚر تہٕ بیٛاکھ چھُ بۄن۔ شاباش۔ اَکھ چھُ ہیٚرِم زِرِ بَم، بیٛاکھ چھُ بۄنِم زِرِ بَم۔ یۄس امیٖن صٲبَن تۄہہِ کَتھ ؤنۍ یا خضر صٲبَن کَتھ ؤنۍ، یِمو آسہِ زِرِ بَمٕچ کَتھ حظ گۄڈٕنِچ کٔرمٕژ، ماشاء اللہ، کیٛازِ ییٚمہِ وِزِ تۄہہِ علی صٲبٕنۍ کَتھ کٔروٕ، کیٛازِ علی صٲبَس ٲسۍ وَنان زِرِ بَمُک بادشاہ۔ زِرِ بَم کِس بادشاہَس پَتہٕ اوس تِمَن علمِ لُدنٕکۍ بادشاہ۔ زِرِ بَمَس تہٕ علمِ لُدنَس درمیان کَرہو أسۍ وۄنۍ تھوڑا وضاحت حظ، یہِ زِرِ بَم کیٛاہ چھُ تہٕ علمِ لُدن کیٛاہ چھُ؟ وٕچھ حظ، زِرِ بَم چھِ وَنان یِم گۄڈَے۔ یہِ اوس علی محمد گِلکار صٲبَس تہِ، سُہ اوس اَمیُک بادشاہ، طٲلبَن نِش تہِ اوس یہِ۔ زِرِ بَم چھِ وَنان یِم گۄڈٕنٮ۪تھٕے ہیٚرمِس سٹاپَس پٮ۪ٹھ گٔژھِو سا تُہۍ زِرِ بَم بوزنہِ۔ مگر سۄ چھِ تُلٕر۔ یۄس اَتٮ۪ن چھِ سوز وَزان تٔمۍ سُنٛد، سۄ چھِ تُلٕر۔ یہِ چھُ مۄکلان۔ یہِ چھُ گُم تہِ ہٮ۪کان گٔژھِتھ۔ یہِ زِرِ بَم چھُ گژھان گُم تہِ تہٕ مۄکلان تہِ چھُ تہٕ یِوان تہِ چھُ۔ کیٛازِ دروازٕ چھُ أمۍ سُنٛد یِہوٚے۔ اَمی دروازٕ چھُ أمِس اَژُن، اَمی دروازٕ چھُ أمِس نیرُن۔ وۄنۍ حظ چھُ اَکھ چیٖز کَرُن۔ یُس وۄنۍ بیٛاکھ زِرِ بَما چھُ، تَتٮ۪ن ووٚن رحیٖم صٲبَن، دوٚپُس، سیٖرِ پٮ۪نہٕ ہَمہٕ گوٚو زیٖرو بَم۔ اَتھ منٛز بٔسِتھ چھِ زٕ۔ اَتھ منٛز چھِ بٔسِتھ وۄنۍ زٕ عالم۔ وَنَے سیٖر گژھِ باہم۔ باہم۔ چانہِ سیٖرُک چھُم قسم۔ بِلکُل۔ اَکھ زیٖرٕ بَم چھُ اَتٮ۪ن، یہِ چھُ تُلرِ، پَتہٕ چھُ بیٛاکھ زیٖرٕ بَما اَکھ، یُس نہٕ ژھٮ۪نان چھُ زانٛہہ۔ نہ چھُ سُہ ژھٮ۪پ دِوان زانٛہہ۔ سُہ چھُنہٕ ژھٮ۪نان کینٛہہ۔ سُہ چھُ بۄنٕے پَہَن۔ سُہ چھُ اَمہِ نِش بۄنٕے پَہَن۔ ییٚلہِ تَتھ زِرٕ بَمَس تہٕ یَتھ زِرٕ بَمَس واٹھ گژھِ۔ بِلکُل، بِلکُل، بِلکُل۔ ہُتھ تہٕ یَتھ، اَدٕ چھُ سَپدان وَصٕل۔ اچھا۔ اَدٕ سَپدِ یِمَن وَصٕل۔ ییٚلہِ زِرٕ بَم تہٕ زِرٕ بَم رَلہِ۔ اگرے أسۍ کَتھ وَنو، شمس صٲب چھِ أکِس جایہِ وَنان، اَمہِ جایہِ زیٖرٕ بَم گوم گوٚمُے۔ آ۔ ییٚتہِ سُہ چھُمے، تَتہِ سُے چھُمے۔ پیٖرَن مےٚ سیٖرِ حق پیٖرَن مےٚ سیٖرِ حق بوونمے۔ مگر ییٚتہِ تۄہہِ ووٚنوُ، سُہ چھُ وصلُک مُقام۔ زیٖرٕ بَمَس اگرے ہُتٮ۪تھ چھُ شمس صٲب حظ وَنان کہِ مطلب زیٖرٕ بَم گوٚو گوٚمُے۔ مگر ییٚتٮ۪تھ چھُو تُہۍ وَنان وصلٕچ کَتھ۔ وصلَس تہٕ ژھٮ۪نَس درمیان چھِ فرق حظ یِوان مےٚ کیٛاہ تام۔ مےٚ آو یہِ تھوڑا پننہِ جایہِ فرق حظ۔ وٕچھ حظ، بہٕ وَنَے ژےٚ اَکھ چیٖز۔ یُس یہِ ہیٚرِم زِرٕ بَم چھُ، یہِ چھُ پٮ۪وان، یہِ ووٚنُے مےٚ ژےٚ، یہِ چھُ پٮ۪وان۔ یُس وۄنۍ بٔنِم زِرٕ بَم چھُ، بیٛاکھ زِرٕ بَما اَکھ، ییٚلہِ تَتھ سۭتۍ یہِ مشغوٗل گوٚو، سُہ زِرٕ بَم وَزیٛاو أمِس، اَدٕ وٕچھ یہِ کینٛہہ۔ اچھا۔ اَدٕ وٕچھ یہِ وۄنۍ یہِ کُنِچ خبر۔ ٹھیٖک حظ۔ ییٚلہِ سُہ زِرٕ بَم وَزِ، کیٛازِ تَتھ منٛز چھِ أمِس زٕ عالم۔ یہِ چھُ دۄن عالمن منٛز سٲل کران تَمی زِرٕ بَم سۭتۍ۔ پتہٕ یہِ نیران چھُ تَمی زِرٕ بَم منٛز واپس، مگر گژھان چھُ یہِ بیٚکِس زِرٕ بَمَس منٛز۔ مطلب، أسۍ وَنو وۄنۍ چھُ اَتٮ۪ن ووٚنمُت أمۍ أمِس، پیٖرَن مےٚ سیٖرِ حق بوونمے۔ گوٚو توٚتام اوس سٲنِس شمس صٲبَس زِرٕ بَم۔ مگر وۄنۍ چھُ وَنان یہِ اَتٮ۪ن پرٛیکٹِکٔلی وَنان، پیٖرَن مےٚ سیٖرِ حق بوونمے، ییٚتہِ سُے چھُمے، تَتہِ سُے چھُمے۔ یہِ زِرٕ بَم تَمہِ جایہِ گوم گُمے۔ أمۍ ؤنۍ ہیٚرمہِ زِرٕ بَمٕچ دٔلیٖل، یہِ ہسا سَپُد گُم۔ مگر ہورٕ وٕچھ أمۍ حال بیٚکِس زِرٕ بَمَس منٛز۔ کیٛازِ تُہۍ اوس شہرٕ پٮ۪ٹھ، ژٕ اوسُکھ مےٚ ژھانٛڈان۔ بِلکُل۔ یہِ تہِ چھُ زِرٕ بَمٕے۔ وۄنۍ ییٚلہِ ژٕ مےٚ نِش آن سِپاٹ چھُکھ تہٕ ہُہ زِرٕ بَم شہرُک ژھانٛڈُن وانٛڈُن پیٚیہِ ژےٚ۔ بِلکُل، وۄنۍ چھِ دیٖدن وۄنۍ چھِ دیٖدن عیان اَسہِ۔ بِلکُل۔ وۄنۍ چھِ أسۍ دیٖدن تہٕ دیٖدن کَتھ کَران۔ بِلکُل۔ ہُہ گٔے ژےٚ مٔشِتھ۔ بِلکُل۔ بہٕ پھیوٗرُس ہُمَن کوچَن، نۄمَن کوچَن، نۄمَن کوچَن۔ بِلکُل۔ وۄنۍ چھِ أسۍ دیٖدٕ بہٕ دیٖدٕ کَتھ۔ بِلکُل، جزاک اللہ، جزاک اللہ۔ مطلب، دوٚیِم کَتھ چھِ کہِ چشمَن تہٕ چشمَن سۭتۍ تہِ چھُ کینٛہہ واٹھ حظ۔ آ۔ چشمَن سۭتۍ تہِ چھُ زیٖرٕ بَمَس حظ کانٛہہ واٹھ۔ آ، ضروٗری چھُ۔ خبر بہٕ ما چھُس غلط وَنان کینٛہہ۔ آ، ضروٗری چھُ۔ کیٛازِ علی صٲبنہِ بقول چھُ کہِ چشمَن تہٕ بیٚیہِ تہِ کُنہِ چیٖزَس چھُ واٹھ حظ پانہٕ ؤنۍ۔ یِمَن دۄن کیٛاہ اخلاص چھُ پانہٕ ؤنۍ؟ وٕچھ حظ، گۄڈٕنیٚتھٕے چھِ چشمَن تھر نٮ۪بر، بُتھ چھُ یِمَن اَندَر۔ تھر چھِ یِمَن نٮ۪بر، بُتھ چھُ یِمَن اَندَر۔ ییٚمہِ ساتہٕ اَتھ چشمہِ سۭتۍ اِنسانَس یہِ رہبر لاگان چھُ، اَمہِ بۄن چھِ بیٚیہِ زٕ چشمہٕ۔ ٹھیٖک۔ تِم زٕ چشمہٕ تہٕ یِم زٕ چشمہٕ گژھن رلنہِ پانہٕ ؤنۍ۔ سۄ گژھِ کھسٕنۍ أمِس نِش، یہِ گژھِ وسٕنۍ تٔمِس نِش۔ کیازِ مونث تہٕ مذکر۔ بِلکُل، نر تہٕ مادٕ۔ نر تہٕ مادٕ، مونث تہٕ مذکر۔ یہِ چھُ گژھان مونث ہور، مذکر چھُ کھسان ہیوٚر، مذکر چھُ وسان بۄن، مونث چھُ کھسان ہیوٚر۔ یہِ چھِ یِتھَے پٲٹھۍ پکان کتھ۔ بِلکُل۔ یہِ چھِ اَمی طریٖقٕچ کتھ۔ اَمہِ نٮ۪بر اگرے أسۍ وٕچھو، فنا فی شیخُک مُقام کتٮ۪تھ کرو أسۍ کھڑا؟ فنا فی شیخ مُقام چھُ گۄڈے رہبرس نِش گژھان، ییٚمہِ ساتہٕ یہِ أمِس سِر ونان چھُ۔ مگر وصلُک سِر۔ صحیح، صحیح۔ وصلُک سِر۔ سِر نہٕ کینٛہہ۔ وصلُک سِر ییٚمہِ ساتہٕ أمِس کتھ ونان چھُ، اَمے ساتہٕ أمِس فنا فی شیخ گژھان۔ أمِس چھُ وصل گژھان پننِسٕے رہبرس سۭتۍ۔ مطلب، ظٲہِرٕ کِس رہبرس سۭتۍ حظ کِنہٕ بٲطنہٕ کِس رہبرس؟ نہ، ظٲہِرٕ کِس۔ اچھا۔ ظٲہِرٕ کِس۔ کیازِ شمس فقیٖر چھُ ونان أکِس جایہِ، شمس فقیٖر چھُ پیٖر زانوُنُے۔ آبس پٮ۪ٹھ نقشہ کر تیار۔ بِلکُل۔ دوٚگِن یِنہٕ سپدکھ تہٕ رویی اُگُنُے۔ رِنٛدٕ سا روٚہُس سپدی کُنُے۔ بِلکُل۔ أمِس چھُ پتہٕ سورُے أمسٕے پٮ۪ٹھ۔ بِلکُل۔ سٹاپ۔ مقدم شفیع سرکارس۔ بِلکُل۔ أمسٕے رہبرس پٮ۪ٹھ۔ مگر ییٚلہِ أمۍ أمِس پیوند کوٚرمُت آسہِ۔ بِلکُل۔ اصلُک پیوند۔ بِلکُل۔ ییٚلہِ اَمہِ ساتہٕ أمِس آسہِ گوٚمُت، أمِس چھُ پتہٕ أمسٕے سۭتۍ وۄتھُن بِہُن گژھان۔ بِلکُل، بِلکُل۔ أمۍ سُنٛدُے گژھان وۄتھُن تہِ، أمۍ سُنٛدُے بِہُن تہِ گژھان۔ یِہوے چھُس پتہٕ یِوان تہِ۔ بِلکُل۔ یِہوے چھُ أمِس مشورس تہِ یِوان۔ یہِ چھُ أمِس سۭتۍ سۭتۍ پتہٕ۔ اگر أسۍ یہِ فنا فی شیخٕچ دٔلیٖل ؤنِو تۄہہِ حظ کہِ یِتھ پٲٹھۍ، اگر أسۍ فنا فی شیخُک مسلہٕ ؤنِو تۄہہِ کَتھ حظ، مطلب تۄہہِ کوٚروٕ یہِ وضاحت کٔروٕ تۄہہِ اَتھ۔ فنا فی شیخس درمیان کیٛاہ کیفیت چھِ أکِس طٲلبس تہٕ أکِس مُرشِدس درمیان؟ مطلب، اَسہِ کِتھ پٲٹھۍ گژھِ، مثال، بہٕ وَنہٕ حظ، مےٚ چھُ پَنُن رہبر کَرُن، بہٕ کِتھ پٲٹھۍ پرٛزناوَن پَنُن رہبر کہِ مےٚ منٛز میون، مےٚ چھُ فنا گژھُن أمسٕے پَتہٕ؟ یعنی کہِ فنا فی شیخُک مطلب گوٚو شیخس پَتہٕ فنا گژھُن۔ بہٕ کِتھ پٲٹھۍ گژھٕ أمِس پَتہٕ فنا؟ مےٚ کِتھ پٲٹھۍ تَرِ أمۍ سُنٛد حظ نیچر فِکرِ؟ بہٕ کِتھ پٲٹھۍ پرٛزناوَن یہِ کہِ مےٚ چھُ، میون رہبر چھُ فاینل یہِ؟ وٕچھ حظ، یہِ چھِ یِتھ پٲٹھۍ کَتھا، ییٚمہِ ساتہٕ ژٕ کَتھ دِموے، رہبر دِیی ژےٚ کَتھ، اَتھ کَتھِ منٛز گژھِ آسُن طاقت۔ اَتھ منٛز گژھِ نار تہِ آسُن، اَتھ منٛز گژھِ عشق تہِ آسُن، اَتھ منٛز گژھِ مُشک تہِ آسُن۔ ییٚمہِ ساتہٕ یِم پھلے، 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 تہٕ یَپٲرۍ کُس چھُے ژےٚ ٹوٹھ گژھان؟ رہبرٕے۔ بِلکُل۔ ییٚمہِ ساتہٕ ژٕ کینٛہہ نِشاندِہی چھُکھ وٕچھان، تہٕ یہِ کٔمۍ سٕنٛدِ سۭتۍ چھُکھ وٕچھان؟ رہبر سٕنٛدِ سۭتی۔ مان تہٕ یہِ چھُ پَتہٕ چٲنِس وجوٗدَس منٛز بٔسِتھ۔ بِلکُل۔ گوٚو رہبر چھُ تۄہہِ، مطلب، اَسہِ منٛز بٔسِتھ۔ بٔسِتھ۔ بِلکُل۔ مگر یَپٲرۍ چھُ علی صٲب حظ وَنان پننہِ جایہِ، یُس چیٖز فنا چھُ، سُہ ہیٚکہِ نہٕ چون بقا ٲسِتھ کِہیٖنۍ۔ نہ، سُہ کَتہِ گژھِ؟ اگرے أسۍ رہبر کَرون کھڑا سورُے حظ، مگر یِتھ پٲٹھۍ نظرِ طور، جُسی طور، أمِس چھُ فنا گژھُن۔ أمۍ سُنٛد جُس چھُ فنا گژھُن۔ تہٕ اَتٮ۪تھ کَتھ چیٖزَس کَرو أسۍ وۄنۍ ناو حظ، رہبر کَتھ چیٖزَس کَرو أسۍ؟ أمِس پھٹہِ وۄنۍ کَتھِ منٛز رہبر۔ رایٹ۔ صحیح، صحیح، صحیح۔ أمِس درٛاو ہُہ، یہِ ہسا دُنیا منٛز۔ أمۍ سُنٛد کرٛنٛز درٛاس، أمۍ سُنٛد نَرِ درٛایَس، أمۍ سٕنٛز زنٛگ درٛایَس، أمۍ سُنٛد ہُہ درٛاس۔ بِلکُل۔ مگر وۄنۍ پھٹہِ أمِس یہِ پننِس کَتھِ منٛز۔ بِلکُل۔ یۄس لال أمۍ أمِس دیُتمُت چھُ۔ بِلکُل۔ اَمی کَتھِ منٛز پھٹہِ أمِس رہبر۔ کیٛازِ بَنیٛاو حُسُن، یَتھ حُسنَس پٮ۪ٹھ وۄنۍ یہِ فِدا گژھِ۔ یہِ بَنہِ أمِس اَمی کَتھِ منٛزٕے نیرِ رہبر۔ اَتھ ما پیٚیہِ ناو حظ، یہِ ما گژھِ مجازس کُن پتہٕ حظ؟ نہ، مجازس کُن کیٛازِ پَتہٕ؟ اگرے کُنہِ حُسنس کُن گژھو أسۍ۔ آ، یہِ چھُنہ گژھُن ہُتھ حُسنس کُن۔ حُسُن چھِ واریاہ۔ أسۍ چھِ دَپان کُنہِ ساتہٕ گٲو تہِ بَلاے لَگوے۔ پوٗتِس تہِ دَپان، یا أمِس کٔرِو یِتھ پٲٹھۍ، ہُمِس کٔرِو۔ وۄنۍ چھُ وٕچھُن بَلاے کَس چھُ لَگُن۔ بِلکُل، بِلکُل، بِلکُل۔ اَسہِ چھا لَگُن؟ أسۍ چھِ وَنان، ہے، ہُمۍ دِتے رۄپیَس 10، ہا، بَلاے لَگے۔ مگر وۄنۍ چھُ زانُن یہِ بَلاے کَس چھُ لَگُن۔ بِلکُل۔ ییٚلہِ یہِ تَس بَلاے لَگہِ، سُہ لَگہِ أمِس بَلاے۔ صحیح کَتھ۔ چلو، یہِ گٔے حظ اوٚتَتھ تامَتھ کَتھ۔ اَمہِ پَتہٕ کَرو أسۍ تھوڑا کَتھ حظ بُنیادِ آدم۔ علی محمد گِلکار صٲبَن چھُ أکِس جایہِ لیوٚکھمُت، کانہِ آدم مانہِ چھِ لا انتہا۔ کانہِ آدم مانہِ چھُس لا انتہا۔ یہِ بُنیادِ آدم کٔرۍتو تھوڑا رَژھ کھنٛڈ تفسیٖر حظ۔ وٕچھ حظ، بُنیادِ آدم کوٚر خۄدایَن شوق، بہٕ بَناو۔ أکِس جایہِ چھُ رحمان ڈار صٲب وَنان، بُنیادِ آدم وٕچھ لا نہایت، دُنیا چھُ ناپایدار۔ پوٚز۔ یعنی کہِ بُنیادِ آدم وٕچھ لا نہایت، دُنیا چھُ ناپایدار۔ علی محمد گِلکار صٲب چھِ وَنان، کانہِ آدم مانہِ چھُے لا انتہا۔ پاے اَمیُک بوزِ صاحبِ دِلو۔ وٕچھ حظ، رسوٗلِ پاک صلی اللہ علیہ وسلمس فرمووُکھ، گۄڈٕ کیٛاہ اوس، پتہٕ کیٛاہ اوس؟ دوٚپنکھ، آدم، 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 آدم۔ دوٚپنکھ، اگر مےٚ ساسہِ لٹہِ تہِ پرٛژھِو، بہٕ وَنو آدمٕے۔ بہٕ وَنو آدمٕے۔ یہِ کوٚر خۄداوندِ کریٖمن شوق، بہٕ بناوَن آدم، یہِ آو بناونہٕ ژۄن چیٖزن، خاک، نار، آب تہٕ واو۔ امہِ پتہٕ چھُ وٕچھُن أمِس منٛز کیٛاہ گوٚو، أمِس منٛز کُس چیٖزا ژاو۔ أمِس منٛز ژاو سُہ چیٖزا یُس نہٕ فان گژھِ زانٛہہ، یُس نہٕ مَرِ زانٛہہ۔ أمِس منٛز ژاو سُے چیٖزا۔ تہٕ بُنیاد، مگر ہورٕ اوس سُہ چیٖز گوٚمُت اولے پٲدٕ۔ سُہ چیٖز اوس گوٚمُت اولے پٲدٕ۔ ادٕ آو أمِس وننہٕ، یہِ ہسا چھُ، کیٛاہ اوس سُہ گِلکار صٲبُن ونان؟ کانہِ آدم۔ کانہِ آدم مانہِ چھُس لاینتہا۔ لاینتہا۔ بِلکُل۔ یہِ چھُ آدم لاینتہا۔ اور قرآنِ مجیٖد چھُ آیہِ کریٖمہ اکھ، سورہ انبیاہس منٛز چھُ فرماوان اللہ تعالیٰ حضوٗرِ پاکن صلی اللہ علیہ وسلم 30مِس آیتس منٛز حض، وجعلنا من الماء كل شيء حي۔ مےٚ ہسا کٔر سٲرٕے زُرزُرات یۄس چھِ نژوٕنۍ، یۄس یِمن پھیروٕنۍ چھِ۔ پھیروٕنۍ، یِم کتھ کروٕنۍ چھِ، وٕچھوٕنۍ چھِ، بوزوٕنۍ چھِ، یہِ ہسا کٔر مےٚ آبس پٮ۪ٹھ کھڑا۔ ہُپٲرۍ چھِ ونان ژورِ چیٖزٕ کٔرٕن آدم، آدم کوٚرُن ژورِ چیٖزٕ کھڑا۔ آبس تہٕ، مطلب، یہِ کٔرِو تُہۍ تھوڑا، ییٚمہِ ژور چیٖز رلے، ژۄن چیٖزن تہٕ آبس درمیان۔ قرآنِ مجیٖد چھُ ونان، آبس پٮ۪ٹھ ہسا کٔر مےٚ کائنات کھڑا۔ مطلب، آدمہٕ سُنٛد وجوٗد، یۄس تہِ ذُریات چھِ، یہِ کٔر مےٚ آبس پٮ۪ٹھ کھڑا۔ ہُپٲرۍ چھِ ونان حض، شمس آدم لوٚدنَے مُشکہِ خاکس۔ پانٛژھ چیٖز سۭتۍ مِلنٲونہٕ۔ شیٚیِمہِ سۭتۍ آیہِ زبان۔ زبان۔ تنہٕ چھےٚ زُو تہٕ جان تس وندٲنی۔ یہِ کٔرۍتو تھوڑا وضاحت، یہِ آبس پٮ۪ٹھ یُس یہِ سورہ انبیاہس منٛز اللہ تعالیٰ ہن ووٚن کہِ مےٚ ہسا کوٚر آدم آبس پٮ۪ٹھ کھڑا۔ وٕچھ حض، بہٕ وَنَے ژےٚ اَکھ چیٖز، خۄداوندِ کریٖم چھُ دَپان، بہٕ آس آبہٕ منٛزٕ، آب درٛاو مےٚ منٛز، بہٕ درٛاس آبَس منٛز۔ بہٕ ہسا آس اَمہِ منٛزٕ، مگر یہِ تہِ درٛاو مے منٛزٕ۔ وۄنۍ چھِ ژےٚ خصوٗصیت کَرٕنۍ، یہِ آدم کِتھ پٲٹھۍ آو آبہٕ منٛز پٲدٕ کرنہٕ؟ چھُنہ؟ وٕچھ حض، اِنسانَس منٛز چھُ آب۔ ییٚتٮ۪ن ہے ووٚن در پُشتِ مادر۔ ماجہِ ییٚلہِ زاہ گوٚو۔ بِلکُل۔ گۄڈٕ اوس یہِ مٲلۍ سٕنٛدِس پُشتَس منٛز، اوس آبٕے۔ بِلکُل۔ پَتہٕ گوٚو ماجہِ ہٕنٛدِس شِکمَس منٛز تہٕ تَتہِ تہِ اوس آبٕے۔ اوس نا آب؟ گوٚو آب پٮ۪ٹھَے آو یہِ پَکان، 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 وٕنۍ کیُتھ تام چھِ کاینات چَلان آبسٕے پٮ۪ٹھ۔ اتھ آبس دِمہو کانٛہہ رنٛگ زن حض؟ اتھ کُس رنٛگ دِمہو؟ اچھا، اچھا، اچھا۔ اتھ دپان یہِ چھُ بے رنٛگ۔ آب چھُ بے رنٛگ۔ تہٕ آب نہ ہٮ۪کون مٲرِتھ تہِ کِہیٖنۍ۔ آبس زن دِمہو چوب، مرِ۔ یہِ چھُ آب بے رنٛگ۔ کٔمۍ تام عٲرفن چھُ ووٚنمُت حض، یِم ہسا چھِ زٕ قطرٕ آبٕکۍ۔ اکھ چھُ زَگ تہٕ مگر بیٛاکھ چھُ پرٛون۔ پرٛون۔ مگر أمۍ دیُت اتھ رنٛگُک ناو۔ وٕچھ سا، زَگ تہِ آو اَمی آبہٕ منٛزٕ، پرٛون تہِ آو اَمی آبہٕ منٛزٕ۔ ہاں؟ أسۍ چھِ آدم، أسۍ آے سٲری اَمی آبہٕ منٛزٕ۔ سٲری ما چھِ ہِوی؟ أڑۍ چھِ اَتھ منٛز زَگ تہٕ أڑۍ چھِ اَتھ منٛز پرٛٲنۍ۔ اَکھ چھِ وَنان ژےٚ اَکھ دٔلیٖلہ، بیٛاکھ چھِ وَنان بیٛاکھ دٔلیٖلہ۔ بِلکُل۔ اَکھ چھِ نِوان حقیٖقتَس کُن، بیٛاکھ چھِ نِوان دُنیاہَس کُن۔ بِلکُل۔ یہِ درٛاو نہ زَگ تہٕ پرٛون اُکنُے۔ ییٚمہِ ساتہٕ ہُہ لوٚگ یَتھ کُن، ہُمِس کَرٕ ہا یِتھ پٲٹھۍ، ییٚمِس کھٮ۪مہٕ ہا زٔمیٖن کَنالا، مےٚ گٔژھ زٕ مکانہٕ، مےٚ گٔژھ بِلڈِنٛگ، مےٚ گٔژھ ہُہ، یہِ درٛاو زَگ۔ أمِس چھِ پرٛٲنِس سۭتۍ کٲم کَرٕنۍ۔ یہِ چھُ بَنہِ یہِ پانَے، پرٛون تہِ بَنہِ پانَے تہٕ زَگ تہِ بَنہِ یہِ پانَے۔ یہِ زَگ تہٕ پرٛون اگرے أسۍ نوٚن کَڑون، یہِ نیرِ نَرٕ تہٕ مادٕ منٛز؟ نَرٕ تہٕ مادٕ منٛز نیرِ یہِ؟ آ، یہِ نیرِ تَمہِ منٛز۔ نَر تہٕ مادٕ منٛز نیرِ یہِ اَمہِ منٛز الگ۔ اچھا۔ آ، یہِ نیرِ اَمہِ منٛز الگ۔ یہِ گٔے کَتھ حض، اَسہِ کٔر بُنیادِ آدم، کوٚروٕ تۄہہِ تھوڑا رَژھ کھنٛڈ وضاحت اَسہِ برونٛٹھ کَنہِ۔ یُس یہِ بُنیادِ آدم آو پٲدٕ کرنہٕ، یہِ آو عشقہٕ سۭتۍ حض پٲدٕ کرنہٕ۔ عشقس سۭتۍ سۭتۍ چھُ بیٛاکھ چیٖز اکھ لول۔ عشقس تہٕ لولس منٛز کیٛاہ فرق چھِ حض؟ عشق تہِ چھُ سُے تہٕ لول تہِ چھُ سُے۔ وۄنۍ گوٚو مےٚ چون عشق یا پننِس رہبر سُنٛد عشق۔ لولہٕ سۭتۍ چھُ وۄنۍ یہِ پکناوُن۔ لول کرُن گوٚو، مےٚ چھُ رہبر سُنٛد عشق، وۄنۍ ییٚمہِ ساتہٕ مےٚ حیات آسہِ رہبر، أمۍ سٕنٛز اطاعت کرٕنۍ چھم، مگر لولہٕ سۭتی چھم کرٕنۍ۔ ادٕ رلہِ لول تہٕ عشق برابر۔ کیازِ ییٚلہِ أمِس رہبرس سۭتۍ لول سپدِ، سُہ پکھچہِ عشق۔ اچھا۔ سُہ دِیہِ اورٕ عشق۔ ٹھیٖک حض۔ ییٚمہِ ساتہٕ أمِس پیار کرو، یورٕ تہِ میلہِ پیارٕے، یورٕ تہِ میلہِ پیارٕے۔ یہِ چھُ ییٚتہِ خلق بر خۄدا، خۄدا بر خلق، خلقن سۭتۍ تہِ چھُ لول کرُن۔ بِلکُل۔ علامہ اقبال چھُ أکِس جایہِ حض شعر اکھ ونان، "اپنے من میں ڈوب کر پا جا سراغِ زندگی، تو اگر میرا نہ بن سکا نہ بن، مگر اپنا تو بن۔ مگر اتٮ۪تھ چھِ اپنے من میں ڈوب کر، یعنی کہِ یہِ چھُ ونان پھٹنٕچ دٔلیٖل۔ أمۍ کتھ کُن چیٖزس کُن چھُ اِشارٕ دیُتمُت حظ؟ یہِ چھُ عشقس تہٕ لولس درمیان اگرے یہِ پھٹُن، یہِ کتھ چیٖزس منٛز پھٹو أسۍ؟ اتٮ۪تھ چھُ یہِ دِوان منٕچ دٔلیٖل، من چھِ ونان یِتھ پٲٹھۍ حظ دِلس۔ نہ، یہِ چھُنہٕ من۔ اچھا۔ من چھُ وۄنۍ أمِس اِنسانَس کَڑُن پانَس نِش، کیٛازِ اگر ژٕ پنٛنیو چشمو وٕچھکھ ہُتنَس پوٗتِس کَران جھٹکہٕ، ژٕ کھٮ۪کھا؟ اگر ژٕ چشمو وٕچھُتھ نہٕ، ژٕ کھٮ۪کھ؟ وۄنۍ چھُے ژےٚ وٕچھُن أتی مےٚ کُس چھُ من۔ کَتھ منَس چھُ وَنان یہِ ڈوٗب کر؟ یہِ چھُ وَنان چشمہِ من، دِلہِ من، یِم چھِ واریاہ من۔ مگر أمِس چھُ ڈُبُن تَتھ منَس سۭتۍ یُس پاک تہٕ مُنزہ من چھُ۔ یَتھ منَس منٛز یہِ پھَسہِ، تٔتی چھُ أمِس ڈُبُن۔ نہ، مطلب، غرض چھُ مےٚ وَننُک پھَٹُن۔ پھَٹُن میٖنٕز گوٚو بۄن وَسُن۔ ڈُبُن، آ، بۄن وَسُن۔ پھَٹُن میٖنٕز گوٚو حظ، اگرے کُنہِ چیٖزَس پٮ۪ٹھ کانٛہہ چیٖز ترٛاوو، مطلب، اَتھ منٛز پھَٹُن۔ یہِ کَتھ چیٖزَس منٛز چھُ وَنان پھٔٹِو؟ آ۔ یہِ چھُ وَنان، ژٕ پھَٹ سا خۄدٲے ہَتھ کِس نوٗرَس منٛز۔ اچھا۔ مگر ژٕ نہِ سا پَنُن چشم تَتھ نوٗرَس نِش، ییٚتٮ۪ن ژٕ پھٹکھ۔ بۄن وَسُن۔ چشم کَتہِ چھِ؟ ہیٚرِ، مگر یہِ چھِ والٕنۍ بۄن۔ یہِ چھِ والٕنۍ بۄن۔ اَدٕ پھٹہِ نہ تَتھ نوٗرَس منٛز یہِ۔ اچھا۔ اَدٕ وٕچھِ یہِ سُہ نوٗر گژھِ أمِس ظٲہِر۔ یَتھ نوٗر، یُس پوٗشِد راز چھُ۔ یُس پوٗشِد راز چھُ، ییٚمہِ چشمہٕ ییٚلہِ بنن، یِم چشمہٕ گژھن تِمن چشمن نِش، اَدٕ بنہِ اَتھ پرٛیکٹِکٔلی۔ توٚتام بنہِ نہٕ کِہیٖنۍ۔ پتہٕ بنہِ یہِ چشمہٕ۔ یُس یہِ آدم سُنٛد وجوٗد آو بناونہٕ، یہِ آوا عشقہٕ سۭتۍ وۄنۍ بناونہٕ حظ کِنہٕ کَمہِ سۭتۍ آو یہِ بناونہٕ؟ مےٚ ووٚن یِہوٚے کَتھ، یہِ آدم سُنٛد وجوٗد کَمہِ سۭتۍ آو بناونہٕ؟ عشقہٕ سۭتۍ، یہِ آو عشقہٕ سۭتۍ۔ عشقہٕ سۭتۍ آو بناونہٕ۔ ٹھیٖک۔ یہِ چھُ عشقہٕ سۭتی۔ عشقہٕ سۭتی کٔر مےٚ ہُہ کٲم، عشقہٕ سۭتی یہِ کٲم۔ خۄدایَس تہِ اوس عشق، بہٕ بناوان آدم۔ بنووُن عشقہٕ سۭتی۔ بِلکُل۔ عشقہٕ سۭتی۔ علی صٲبن چھِ کتھ اکھ حظ ؤنمٕژ، احدی، احمدی، صمدی، محمدی۔ مگر اتھ سۭتۍ چھِ أمۍ بیٛاکھ اکھ الفاظ اکھ تھوٚومُت، مریم۔ شاباش۔ اتھ سۭتۍ چھِ أمۍ تھٲومٕژ مریم حظ۔ احدی گوٚو کُنٮ۪ر۔ کُنٮ۪ر۔ احمدی چھُ، احمد چھِ پاے حظ کہِ یِم تہِ أسۍ یِتھ پٲٹھۍ نِمو، تِمو ووٚن حظ احمدٕچ دٔلیٖل حظ۔ محمدی تہِ چھُ نِشان حظ۔ مگر اتھ منٛز چھُ مریم اکھ چیٖز حظ۔ یہِ مریم کٔرۍتو تھوڑا وضاحت حظ اَسہِ گۄناہ گارن۔ اچھا حظ۔ تتہِ کوٚر ابتدا حضرت مریمن تۄہہِ۔ چھُنہ أکِس جایہِ وَنان۔ بِلکُل۔ وۄنۍ اگر ژٕ کانٛہہ چیٖز وٕچھکھ، ژٕ کٕمو سۭتۍ وٕچھکھ؟ چشمو سۭتۍ۔ وٕچھکھ نہ؟ یِموٕے سۭتۍ کرکھ دیٖدار تہِ ژٕ۔ یِموٕے سۭتۍ کرکھ ژٕ سورُے کینٛہہ۔ تہٕ یہِ چھِ مونث تہِ تہٕ مُذکر تہِ۔ چشم چھِ مونث تہِ تہٕ مُذکر تہِ۔ تہٕ اَمے چشمہٕ کٔر سٲرٕے کٲم، أمۍ سٕے پیوٚو ناو، تَتہِ کوٚر ابتدا حضرت مریمن تۄہہِ۔ اَمے چشمہٕ کوٚر ابتدا۔ کانٛہہ وٕچھِتھ، ییٚلہِ کانٛہہ أسۍ وٕچھان چھِ نیکو کار یِوان، أمِس چھِ أسۍ کران، نمان چھِنہ بۄن، نمن کران حظ۔ مگر نمان چھِ چشمہٕ۔ نمان چھِ أمِس چشمہٕ۔ یہِ چھِ چشم مونث تہِ تہٕ مُذکر تہِ۔ اَدٕ ووٚن أمۍ حضرت مریمن ہسا کوٚر اَتہِ ابتدا۔ یِہوٚے چھِ حضرت مریمہ چھِ أتی أمِس پانسٕے نِش۔ نیام صٲب چھِ وَنان حظ، چشمن چشم گٔے۔ آ ہا ہا۔ آب کٔمۍ سورُے۔ سورُے گوٚو معراج۔ سورُے گوٚو معراج۔ یعنی کہِ چشمن گٔے چشم۔ چشمن گٔے چشم۔ یہِ کٕمن چیٖزن کُن چھِ اِشارٕ وۄنۍ اَتہِ دِوان؟ وٕنی ؤنِو تۄہہِ حظ مریم، یِم چشمہٕ اگرے أسۍ وَنو، یِمن چشمن کٕمن چشمہٕ تھاوو أسۍ ناو حظ؟ سُہ زٲنِو بیان۔ یِم چھِ بشر۔ یِم چشمہٕ سانہِ چھِ بشر، مگر اتھ منٛز چھُ اندر اچھر۔ اچھر۔ آ۔ ٹھیٖک حظ۔ یِم چھِ بشر، اندر چھُ یِمن اچھر۔ تِم چھِ حظ، مطلب، اگر أسۍ ظٲہرس منٛز وٕچھو، یہِ چھا چشمن اندر کِنہٕ امہِ اتھ چھےٚ جاے کُنہِ جایہِ کانٛہہ مخصوٗص؟ آ، اتھ چھِنہ جاے مخصوٗص۔ ییٚمہِ ساتہٕ یِم چشمہٕ توٚتَن گژھن، تہٕ سۄ چھِ جاے اکھ، ییٚتٮ۪ن سۄ مقصوٗد چھِ۔ اچھا۔ مقصوٗد جاے اکھ چھِ، ادٕ بنن یِمن چشمہٕ تِم چشمہٕ۔ ییٚلہِ ہورٕ پیٚیہِ، کیٛازِ بہٕ حظ وَنے ژےٚ حدیٖث مُبارک چھُ، عمرِ فاروقس ٲس گرِ قرآن پران بیٚنہِ۔ تٔمِس کھوٚت غصہٕ، دوٚپنَس، "ژٕ کٔمۍ پرنٲونَکھ یہِ؟ ژےٚ کٔمۍ ووٚن نہ یہِ پرُن؟" دوٚپنَس، "فلٲنۍ جایہِ چھُ نفر، حضرت محمد صلی اللہ علیہ وسلم، مےٚ پرنٲونَس أمی۔ یہِ أمۍ سُنٛدُے لفظ چھُ یہِ، أمی ہیٚچھنٲونَس بہٕ یہِ قرآن پرُن۔" دوٚپنَس، "وۄنۍ ہاو بہٕ أمِس تماشہٕ۔" أمۍ حظ تُج تَلہٕ یہِ تبرِ ہنا پھیٚکِس پٮ۪ٹھ، چھُ سیٚدان۔ مسجد نبویَس منٛز ووت اَمہِ ساتہٕ، رسول پاک چھُ صلی اللہ علیہ وسلم أتھۍ سوٗرس کران تفصیٖل۔ یُس سوٗر أمۍ ہُتہِ بوٗز، أتھۍ سوٗرس چھُ یہِ تفصیٖل کران۔ تہٕ مگر حضرت علیَن وٕچھ عمر دروازس پٮ۪ٹھ کھڑا، أمِس گوٚو پننہِ جایہِ لرزٕے، کیٛازِ پہلوان اوس نا۔ بِلکُل۔ صدیقس گوٚو، ہُمن گوٚو، دوٚپُکھ، أمِس چھِ تبر تہِ خبر، خۄدا دِیِن نجات، یہِ ما کرِ کینٛہہ وۄنۍ حساب ییٚتہِ، بد حساب ما کرِ۔ کتھ پکان پکان برونٛٹھ برونٛٹھ پکان کتھ، یہِ وٲژ رسول پاکس صلی اللہ علیہ وسلمس نِش۔ دوٚپس، عمر حض أکیٛاہ کھڑا دروازس پٮ۪ٹھ۔ رسول پاکو تُج یہِ پننہِ چشمے یز تھوٚد۔ عمر فاروقس پٮ۪ٹھ پیٚیہِ یِم چشمہٕ، امہِ سۭتۍ پیٚیہِ یہِ تبر بۄن۔ یِم اثرات گٔے عمر فاروقس، یہِ آو اورے سجدٕ کران کران، مگر تیٚلہِ ییٚلہِ تِم چشمہٕ آسہٕ۔ سٲنۍ چھِ بشر، أسۍ چھِ گۄناہ گار۔ بِلکُل، بِلکُل۔ ییٚلہِ تٔمۍ سٕنٛز چشمہٕ تِم بنیمژٕ آسہٕ، ادٕ پوو أمۍ عمر، أمۍ پوٚرنس نہٕ کینٛہہ، ووٚننس نہٕ کینٛہہ، ہوکُن بیٚہہ یا یوکُن، صرف ترٲونس نظر۔ یہِ نظر گژھِ بنٕنۍ أکِس فقیٖرس۔ بِلکُل۔ تمہِ نظرِ کرتم اکھ نظر، ییٚمہِ نظرِ پٲدٕ زِندٕ گٔے جانور۔ أمِس گژھِ نہٕ یہِ نظر بنٕنۍ۔ اتھ چھُنہٕ حض کٔمۍ تام شٲعرن تہِ چھُ کیٛاہ تام ووٚنمُت حض، دوٚپمُت چھُن، أنِس کتیو آسُن پنُن۔ گوٚو کہِ اگر أسۍ یا نیام صٲب چھِ بیٚکِس جایہِ وَنان، خواب چھُ بیٛاکھ عالم۔ گۄڈٕ کر چشم پُر نم۔ پُر نم۔ ژٕ روز سا سرٛیٚہجہِ یِم کٔرِتھ عشقس منٛز۔ یِم تھاو سا ژٕ سرٛیٚہجہِ عشقس منٛز۔ ادٕ ہسا وٕچھکھ یہِ خواب چھِ پتہٕ بیٛاکھ عالم۔ موٚتھ نہ سا بنہِ نہٕ ہمدم۔ ژٕ وَنہکھ ہٮ۪تھٕے گوٚژھ مےٚ بنُن، ہٮ۪تھٕے تہِ بنی نہٕ کینٛہہ تہٕ گاہ بے گاہ۔ اتھ سۭتۍ چھُ بیٛاکھ کلام حض اسہِ، رحیم صٲب چھِ ونان، نبیَس اوس دِلہِ منزہ از ابتدا تا انتہا۔ کوٚر سٲنۍ نبیَن وصلہِ کُل، چیٖزے ندارم غٲرِ دِل۔ أسۍ ٲسۍ اوٚتامَتھ چشمَن ہٕنٛز کَتھ کَران حض۔ چشمو پٮ۪ٹھٕ دِژ، رحیم صٲب چھُ وَنان، چیٖزے ندارم غٲرِ دِل۔ اَتھ کٔرۍتو تھوڑا تفسیٖر حض، یہِ کیٛاہ چھُ، ماجرٕ کیٛاہ چھُ، یہِ کیٛاہ معاملہٕ چھُ حض؟ یہِ چھُ وَنان، یَتھ دِلَس منٛز نہٕ چیٖز آسہِ، سُہ دِل لَگہِ نہٕ کُنہِ۔ یہِ ہسا چھُ غٲر اصوٗل دِل۔ یہِ چھُ سیوٚدُے کَتھا، یَتھ منٛز نہٕ چیٖز، وٕچھ، أسۍ اَنو ٹھوٗل، اگر یہِ گنٛد درٛاو، أسۍ چھَکو یہِ۔ اگر اَصٕل آسہِ، أسۍ رَٹون گَرِ۔ یِتھَے پٲٹھۍ چھُ دِل۔ دِلَس منٛز یوٚتام نہٕ اَصٕل چیٖز آسہِ، توٚتام چھُنہٕ سُہ دِل مُجرا کینٛہہ۔ توٚتام چھُ یہِ چیٖزے ندارم غٲرِ دِل۔ تیٚلہِ چھُنہٕ دِلَس نہ، تیٚلہِ کیٛاہ دِل چھُ؟ ییٚلہِ نہٕ چیٖزٕے آسہِ۔ اگرے وۄنۍ أسۍ دِلَس تہٕ چشمَن کَرو کُنُے۔ وۄنۍ گژھو أسۍ چشمَن کُنُے حض بیٚیہِ۔ کیٛازِ اوٚتامَتھ ٲسۍ أسۍ چشمَن ہٕنٛز کَتھ، کیٛازِ مےٚ پیوٚو یہِ مِصرٕ حض رحیم صٲبُن یاد، چیٖزے ندارم غٲرِ دِل۔ یِمَن چشمَن منٛز، اَتھ چشمَن یِم زٕ بٕتھِ کَنہِ اَسہِ چھِ، یَتھ وَنو أسۍ، یُس حض مانِٹر اَتھ بٕتھِ کَنہِ چھُ، یِمَن کیٛاہ تھاوو أسۍ آگُر حض؟ اچھا، اچھا، اچھا۔ یِمَن چھُ آگُر پَتھ۔ کیٛازِ رسول پاک صلی اللہ علیہ وسلمو فرموو، عرشہِ تٔلۍ چھِ ژور کۄلہٕ نیران، مگر تِم چھِ نیران سیوٚدُے۔ شراب کۄل چھِ نیران، آبہٕ کۄل چھِ نیران، یہِ ہسا یہِ دۄدٕ کۄل چھِ نیران، تہٕ بیٚیہِ چھِ ژور کۄلہٕ چھِ یِم، ماچھِ کۄل۔ ماچھِ کۄل تہِ چھِ نیران۔ یِم چھِ عرشہِ یِوان، یِم ژور کۄلہٕ۔ آگُر چھُ یِمن پتھ، ییٚتہِ یِم نیران چھِ جویہِ۔ ییٚتٮ۪ن جوین پتہٕ آب وسان چھُ۔ أکِس حسابس منٛز چھُ اکھ وسان، بیٚکِس منٛز چھُ بیٛاکھ وسان، بیٚکِس منٛز۔ یِمن کۄلن اگر وۄنۍ أسۍ تفسیٖر کرو، شرابٕچ کۄل چھِ اکھ، کیٛازِ دپان جنتس منٛز آسن شرابچہِ کۄلہٕ وسان۔ ماچھِچ کۄل چھِ بیٛاکھ، دۄدٕچ کۄل چھِ بیٛاکھ، آبٕچ کۄل چھِ بیٛاکھ۔ یِم ژور اگر أسۍ وٮ۪ژھناووکھ حض، صوٗفیت کِس لحاظس منٛز، یِم کِتھ پٲٹھۍ وٮ۪ژھناووکھ أسۍ؟ وٕچھ حض، اگر زبٲنی پرو تہٕ عملہِ در انو نہٕ کِہیٖنۍ، یہِ گٔے آبہٕ کۄل۔ اچھا۔ کیٛاہ گٔے؟ آبہٕ کۄلٕے۔ وۄنۍ ییٚمہِ ساتہٕ أسۍ کَتھ بوزو تہٕ یہِ اَنون أسۍ درمیانَس تہٕ اَتھ بَنہِ دۄد۔ دۄد ییٚلہِ مَنٛدو تہٕ اَتھ بَنہِ تھٔنۍ۔ تھٔنۍ ییٚلہِ کارو تہٕ اَتھ بَنہِ گٮ۪و۔ گٮ۪وَس ییٚلہِ تُج دِمو تہٕ اَتھ نیرِ لایِٹ۔ بِلکُل۔ نیرِ نا لایِٹ؟ یِتھَے پٲٹھۍ چھِ اِنسانَس منٛز یہِ زبٲنی وَنو تہٕ عمل در اَنو نہٕ کِہیٖنۍ، یہِ چھِ آبہٕ کۄل، یہِ چھِ پَکوٕنۍ۔ اَتھ اگرے پرٛٮ۪کٹِکَلَس منٛز حض ناو دِموس، پرٛٮ۪کٹِکَلَس منٛز ہٮ۪کو اَتھ کانٛہہ چیٖز حض شیپ دِتھ؟ کَتھ؟ اَتھ دِمو یِمَن ژۄن کۄلَن ہٮ۪کو أسۍ شیپ دِتھ؟ ٹھوس دِموکھ، ہٮ۪کوکھ یِم کھڑا کٔرِتھ أسۍ؟ ٹھوس، تیٚلہِ چھِ یِمَن ٹھوس کَرٕنۍ نِشاندِہی۔ تی چھُس بہٕ وَنان، وَننُک غرض چھُم تی حظ۔ یِمن أسۍ ہٮ۪کو، مطلب، اِشارَن منٛز ہٮ۪کو أسۍ نِشاندِہی یِمن حظ۔ یِم چھِ أتی برونٛہہ کَنہِ۔ عاشق یِم آسان، تِم سَمجھن یہِ کَتھ۔ یہِ چھُ برونٛہہ کَنہِ۔ شراب کۄل تہِ چھَس أتی، آبہٕ کۄل تہِ چھَس أتی تہٕ دۄدٕ کۄل تہِ چھَس أتی، ماچھ کۄل تہِ چھِ أمِس أتھی، بِلکُل، برونٛہہ کَنہِ، پانسٕے نِش۔ بِلکُل۔ اورٕ یورٕ چھُس نہٕ کِہیٖنۍ۔ وۄنۍ چھُ أمِس واتُن یِمَن چیٖزَن۔ اچھا، اچھا۔ آ، یِمَن چیٖزَن چھُ واتُن۔ بیٚکِس جایہِ چھُ ہُہ کار تُلنم لولہٕ نارن تام۔ وَن تہے نار ہے دٔز میٲنۍ تام۔ چھُ رحیم صٲب شاید حظ وَنان۔ یُس یہِ ہُہ چھُ، عام طور چھُ ووٚنمُت حظ، واریاہو عٲرفو چھُ ووٚنمُت حظ، عٲرفو چھُ ووٚنمُت ہُہ تہٕ ہا۔ لُکھ چھِ ڈِفرنٛٹ طریٖقو منٛز حظ اَتھ وضاحت کران حظ۔ وۄستہٕ علیَن کِتھ پٲٹھۍ چھِ ہُہَس تہٕ ہاہَس وضاحت کٔرمٕژ؟ وٕچھ حظ، بہٕ حظ وَنَے ژےٚ اَکھ چیٖز۔ أڑۍ چھِ کھالان وجوٗدی ہُہ تہٕ ہا۔ اچھا۔ یہِ چھُ اَکھ سِسٹَما۔ کر سا فرض دوٚیِم، اَتھ سۭتۍ کٔرۍزِ ہُہ تہٕ ہا۔ چھُ پَکان یہِ۔ پَکان چھُ یہِ کارخانہٕ۔ مگر سۄچھ کرٛال صٲبَن کِنہٕ کٔمۍ تام صٲبَن چھُ ووٚنمُت، ٹھوٗلَے أنٛدرَے درٛاو جوہر۔ بِلکُل۔ نہ چھَس تونٛتھ تہٕ نہ چھَس پَر۔ بِلکُل۔ ہُہ ہُہ پَران تورَے آو۔ گوٚو یورُک ہُہ مۄکلیٛاو۔ تورُک ہُہ گژھِ یہِ بوزُن۔ بِلکُل۔ ییٚمہِ ساتہٕ علی محمد گِلکارن رحمتہ اللہ علیہن کٔر تَمی ہُہٕچ دٔلیٖل۔ تٔمۍ ؤنۍ تَمی ہُہٕچ دٔلیٖل، بِلکُل، یُس اورَے ژےٚ یی۔ یورُک ہُہ لَگہِ نہٕ کِہیٖنۍ۔ بِلکُل۔ کیٛازِ صاحبِ مہرے کَرَکھ تہٕ اورٕ کیوٕے زورو۔ بِلکُل۔ تہٕ یورٕ کیو زورو اَندیٛاو نہٕ کِہیٖنۍ۔ یوٚتام نہٕ اورُک ہُہ ییٚمِس یی۔ بِلکُل۔ اَتھ بَنیٛاو پرٛیکٹِکٔلی۔ اَتھ ہٮ۪کو أسۍ یِتھ پٲٹھۍ تہِ، میون بیکل دٮ۪ماغ چھُ وَنان کہِ اَتھ ہٮ۪کو أسۍ ؤنِتھ حظ سوزو جرس تہِ یَتھ أسۍ وَنان۔ یہِ چھُنہ وَزان پَتہٕ سوزو جرس۔ سوزو جرس تہٕ منٛزٕ سوز تہٕ جرس تہٕ۔ جرس تہٕ چھُ کمباینمنٹ حظ، یعنی کہِ اِکوَٹہٕ یُس چھُ، اِکوَٹہٕ، آ۔ اَمیُک سوز حظ۔ اَتٮ۪تھ ہیٚکہِ ہُہٕچ نِشٲنی نیٖرِتھ؟ آ، نیرٮ۪س نا۔ ہیٚرے نیرِ أمِس ہُہ، ہُہ نیرِ أمِس۔ مگر پَتہٕ چھِ أکِس جایہِ وَنان، قٲضہٕ صٲب کینٛہہ نَے دَپان، ہُہ تہِ مۄکلیو مۄختصر۔ ہُہ تہِ گوٚو مۄختصر، بِلکُل۔ آ۔ دۄشوَے مےٚ ڈیٖٹھِ مُبتلا۔ مُبتلا۔ پَتہٕ ہسا مۄکلیو یہِ تہِ۔ مگر پَتہٕ گوٚو یہِ فِدا۔ مگر رحیٖم صٲبَن چھِ زیادٕ ہُہٕچ کَتھ حظ کٔرمٕژ۔ آ۔ تِمو چھِ ہُہٕچ زیادٕ دٔلیٖل حظ ؤنمٕژ۔ سُہ اوس نہ، تٔمِس اوس نہ ہُہ کار اورَے۔ تٔمِس اوس اورَے یِوان۔ وجوٗدی ہُہ کارَس چھِنہٕ تِم دٔلیٖل کٔرمٕژ۔ وجوٗد گوٚو ییٚلہِ یورٕ شاہ کھالو، تیٚلہِ کَرو ہُہ۔ مگر ہُہ چھُ اورَے ہُہ۔ اورٕ کیو زورٕ۔ اورٕ کیوٕے زورٕ۔ یہِ چھُ اورَے ہُہ۔ ہُہٕچ کینٛہہ نِشٲنی ہیٚکِو تُہۍ یِتھ پٲٹھۍ حظ، آ، اِشارَن منٛز حظ؟ ہُہ چھُ نوٗر۔ أمِس چھُ نوٗر گژھان، اَمہِ ہُہ کارُک معنی چھُ نوٗرٕچ کیفیت چھِ أمِس گژھان۔ أمِس چھُ یہِ ہُہ کار نوٗرٕچ کیفیت دِوان، مگر ہُشٲری تہِ چھِس۔ یہِ چھُنہٕ أمِس دِوان ڈَلنہٕ کِہیٖنۍ۔ مگر چھُ یہِ نوٗر، یہِ چھُ نوٗر۔ کیٛازِ؟ یہِ چھُ خۄد خۄدا تہِ۔ کیٛازِ؟ أکِس جایہِ ووٚن سۄچھ کرٛال صٲبَن، دوٚپُن، ہُہُک معنی زانان گوس، پانَے اوس تہٕ بہٕ پانَے۔ یہِ ہسا چھُ پانَے۔ میون چھُ وۄنۍ بہانہ أمۍ کوٚرمُت، ہے، ییٚمِس یَتھ منٛز چھُ یہِ ژامُت، مگر ہُہ چھُ یہِ اورَے۔ یہِ ہسا چھُ ہُہُک معنی خۄد پانَے سُہ۔ بہٕ ہسا چھُس بہٕ پانَے۔ ہُہُک معنی زانان گوس، پانَے اوس تہٕ بہٕ پانَے۔ بِلکُل۔ چھُنہ وَنان؟ بِلکُل، بِلکُل۔ ہُہ چھُ سورُے۔ ہُہ چھُ سورُے۔ کیٛازِ أسۍ چھِ نیٚچوِس کران ناو گُلشنہ، ما رفیٖقہ، شفیٖقہ، ہُہ۔ کیٛازِ ہُہ چھُ، آلو چھُ خۄدایَس۔ ہُہ، اے گژھ سا سٹاٹ۔ آلو دِوان چھِ أسۍ أمِس۔ ہُہ۔ یہِ چھُ اورَے۔ رسوٗل تہٕ نبی۔ یِم چھِ زٕ چیٖز حظ۔ رسوٗل چھُ اکھ چیٖز، نبی چھُ بیٛاکھ چیٖز۔ یِتھ پٲٹھۍ حظ۔ رسوٗل چھُ یِوان أکِس چیٖز۔ تصوف کِس لحاظس منٛز کتھ چیٖزس ونو أسۍ رسوٗل تہٕ کتھ ونو نبی؟ وٕچھ حظ، نبیوں نے صفا باندھی۔ نبی ٲسۍ واریاہ۔ نبی آے واریاہ۔ تہٕ رسوٗل چھُ الگ۔ کیٛازِ مسجد اقصاہس منٛز ییٚمہِ ساتہٕ وٲتۍ، تتہِ تہِ کٔر نبیوٕے پٔتھۍ کِنۍ أمِس پتہٕ نٮ۪ماز۔ تِم تہِ ٲسۍ نبی۔ تہٕ رسوٗل چھُ الگ۔ رسوٗلُک چیٖز چھُ الگ۔ نبی سُنٛد چیٖز چھُ الگ۔ نبی چھُ اصلی ونان تٔمِس، یُس پیغام دی۔ پیغام دینے والا ہے۔ رسوٗل چھُ پتہٕ الگ۔ أسۍ چھِ عام طور حظ وضاحتن طور ونان حیاتن نبی۔ چھِنہ ونان۔ اگرے نبی چھُ پیغام دینے والا تک حظ یِوان، تہٕ حیاتُک نبی کیٛاہ ونو أسۍ تیٚلہِ حظ؟ یہِ رسوٗلِ پاکس صلی اللہ علیہ وسلم سُہ سِر آو، سِر اوس، سُہ چھُنہ وٕنکس تہِ۔ بِلکُل۔ سُے چھُ حیات۔ اچھا، قرآنِ مجیٖد کۭتیاہ چھُ حٲفظ؟ چھُنہ؟ کۭتیاہ حٲفظ قرآنِ مجیٖد چھِ؟ بِلکُل۔ یہِ تہِ چھُ حیات، اَپٲرۍ تہِ چھُ حیاتٕے۔ بِلکُل۔ سِر یُس چھُ، سُہ تہِ چھُ حیاتٕے۔ پکان، پکان، شبس سورِ نہٕ یُن تہٕ گژھُن، ربس کتہِ سورِ اتہٕ گتھ۔ یہِ چھُ پکان، پکان، سِر تہِ چھُ پکان۔ ونان چھُ، ییٚمہِ وِزِ رسوٗلِ پاک صلی اللہ علیہ وآلہ وسلم تولُد سپدے کائناتس منٛز، کائناتس منٛز ییٚمہِ وِزِ سپدے، اکھ سونٛچنٕچ کتھ چھِ حظ، تِمن سۭتۍ اوس آلریڈی جبریٖل امیٖن کتھ باتھ کران۔ مگر مۄہرِ نبوت پیٚیہِ 40 ؤری پتہٕ۔ 40 ؤری۔ اور وحی گٔے تَمہِ پتہٕ نٲزِل۔ 40 ؤری پتہٕ، یعنی کہِ سُے جبریٖل امیٖن علیہ الصلوۃ والسلام اوس وحی ہٮ۪تھ تہِ یِوان۔ سُے اوس اَمہِ برونٛٹھ تہِ نبی پاکن صلی اللہ علیہ وسلم سۭتۍ خٲر خبر ہٮ۪تھ یِوان۔ مگر اَتھ کیٛازِ پیوٚو پتہٕ 40 ؤری پتہٕ ناو حظ مۄہرِ نبوت؟ وٕچھ حظ، بہٕ وَنَے ژےٚ اَکھ چیٖز۔ رسوٗلِ پاک صلی اللہ علیہ وسلم ٲسۍ غارِ حِراہَس منٛز گژھان۔ بِلکُل۔ تِم کیٛاہ ٲسۍ تَتہِ کران، کیٛاہ نہٕ ٲسۍ کران، تہِ زانہِ خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ وۄنۍ گوٚو صوٗفِیَس چھِ پَے، کیٛاہ ٲسۍ کران تہٕ کیٛاہ نہٕ ٲسۍ کران۔ اَتہِ آو أمِس وۄنۍ جبریٖل، کۭتیٛاہ وٕہٕرۍ آس اَتنَس۔ دوٚپنَس، "وۄتھ سا تھوٚد"، کوٚرنَس نا نالہٕ موٚتھ، یَتھ منٛز سُہ بامبریٛاو تہِ۔ بِلکُل، اقرأ باسم ربک الذی خلق۔ دوٚپنَس، "ہے، بہٕ چھُس اَن پَڑھ، بہٕ ہٮ۪کہٕ نہٕ پٔرِتھ کِہیٖنۍ۔ هذا أمي، هذا أمي، بہٕ چھُس اَن پَڑھ۔ بہٕ چھُس اَن پَڑھ۔" دوٚپنَس، "ژٕ ہٮ۪کھ خۄداے سُنٛد ناو تہٕ ژٕ پَر یہِ۔" اَمہِ پَتہٕ کوٚرنَس نالہٕ موٚتھ تہِ، یَتھ منٛز تٔمۍ فرموو پَتہٕ حضرتِ خدیجہس، دوٚپنَس، "مےٚ ژایہِ اَکھ أڈجہِ منٛز ماز، مازَس منٛز ژایَم أڈِج، یُتھ آو مےٚ نالہٕ موٚتھ کرنہٕ۔" اچھا، اَمہِ پَتہٕ ووت یہِ گَرٕ تہٕ یہِ چھُ وَنان حضرتِ خدیجہس، "مےٚ ترٛاو ژٕ گوٚب تام، گوٚب پَہَن وُرُن، کالے کملے والے۔" یا ایھا المزمل۔ آ، ژٕ ترٛاو سا مےٚ گوٚب پَہَن وُرُن۔ گوٚب وُرُن ترٛٲوِتھ چھِ أمِس یوٗتاہ یہِ آرامَس منٛز چھُ یِوان، أمِس چھُ بیٚیہِ یِوان یہِ جبریٖل۔ ژےٚ چھُے وَنان، وٕنکیٚس چھُنہٕ وُرُن ہٮ۪نُک موقعہٕ کِہیٖنۍ، ژٕ وۄتھ سا تھوٚد۔ یہِ چھُ کران گشر، یہِ چھُ بیٚیہِ یوٚتام أمِس ترٛیٚیہِ لٹہِ آو، ترٛیٚیہِ لٹہِ چھُ یہِ کڑان پننِس اَتھ بسترس، تھاوان ہوکُن تہٕ چھُ وۄتھان۔ اَمہِ ساتہٕ چھُ ابو جہل تہِ آسان أکِس دربارس منٛز تہٕ یہِ چھُ گژھان یِمن برونٛہہ کنہِ۔ دوٚپُس، "ژٕ کیٛاہ کرنہِ آکھ؟ ژٕ چھُکھ کھوٚچمُت؟" دوٚپنکھ، "بہٕ چھُس پیغمبر۔ بہٕ چھُس پیغمبر۔ بہٕ ہسا بنیوس پیغمبر۔" یِہوٚے کَتھ چھِ مےٚ وَننہٕ غرض کہِ ییٚمہِ وِزِ حضوٗرِ پاکَن صلی اللہ علیہ وسلم وحی سپدے، وحی ہُنٛد معاملہٕ یُس سپدیو، سُہ چھُ حال۔ حال۔ اَسہِ کٔر افتتاحس منٛز تہِ کَتھ کہِ حال کَتھ چیٖزَس وَنو۔ یَتھ چیٖزَس وَنو أسۍ اَصلُک حال حظ، یُس رسوٗلِ پاکَن سۭتۍ سپدیو۔ سپدیو، سپدیو۔ ییٚتٮ۪تھ تِمَن آو وَننہٕ کہِ اے خدیجہ، میرے اوپر سے کالی کا، کملے۔ یعنی کہ کمبل ڈال دو۔ آ۔ مےٚ چھِ تۭرٕ کھسان، مےٚ چھُ تُرُن عٲرق پھٹان۔ مجھے جبریل بول رہا ہے کہ آپ پڑھو۔ یہِ چھِ قرآن مجیٖد کران حظ اَتھ وضاحت۔ آ، وضاحت۔ سورہ علقس منٛز چھُ یہِ وضاحت حظ کران۔ مگر میون وننُک غرض چھُ کہِ یُس 40 ؤری برونٛٹھ اوس حظ، 40 ؤری برونٛٹھ اوس رسوٗلِ پاکن صلی اللہ علیہ وسلم جبریٖل یِوان، تَتھ کیٛاہ کرو ناو؟ آ۔ وٕچھ حظ، بہٕ وَنَے ژےٚ اَکھ چیٖز۔ حالانکہ یۄس اَسہِ اوٚتَتھ تامَتھ، اَمہِ برونٛٹھ یِم کِتابہٕ گو ٲسۍ، یِمَن أسۍ وَنان چھِ، یِمَن پٮ۪ٹھ رسالت آیہِ۔ رسالت آیہِ حضرت موسیٰ ہَس پٮ۪ٹھ تہِ، تِمَن پٮ۪ٹھ تہِ آیہِ کِتاب حظ۔ یِمَن پٮ۪ٹھ کِتاب نٲزِل گٔے۔ تِمَن تہِ اوس نا جبریٖل مگر یِوان۔ تِمَن تہِ اوس جبریٖل یِوان۔ تِمَن تہِ اوس جبریٖل مگر یِوان۔ حضوٗرِ پاکَن صلی اللہ علیہ وسلمَن نِش گوٚو یہِ مۄہرِ نبوت، یعنی کہِ اَتٮ۪تھ آیہِ ختمِ نبوت رسوٗلِ پاکَن صلی اللہ علیہ وسلم۔ تصوف کِس لحاظَس منٛز، صوٗفیت کِس لحاظَس منٛز، یہِ کَتٮ۪تھ پیٚیہِ یہِ ختمِ نبوت؟ یہِ چھُنا ٲخری پیغمبر وۄنۍ۔ یہِ بنیٛاو وۄنۍ ٲخری پیغمبر أمِس اَتنَس۔ یہِ چھُ وۄنۍ ٲخری پیغمبر۔ اَمہِ پتہٕ یی نہٕ پیغمبر در دُنیا کِہیٖنۍ۔ وۄنۍ چھُ چون غرض، یہِ کِتھ پٲٹھۍ پیوٚو؟ کیٛاہ پیوٚو؟ چون غرض چھُ، یہِ کِتھ پٲٹھۍ پیوٚو؟ وٕچھ حظ، بہٕ اوسُس ژھۄپہٕ دم کٔرِتھ بِہِتھ، مگر خۄداے سٕنٛز کامہِ ہن اوسُس کران۔ وقت گوٚو، ژٕ پیوٚکھ مےٚ، ژٕ آکھ مےٚ ژھانٛڈنہِ۔ ہاں؟ مگر یہِ چھُ سسٹم باے سسٹم۔ گۄڈٕنیتھٕے دِہن نہٕ مےٚ کینٛہہ، گۄڈٕنیتھٕے وَنہٕ ہن نہٕ مےٚ کینٛہہ۔ System by system, system by system ییٚلہِ بہٕ ووتُس تہٕ اَدٕ آکھ مےٚ ژٕ ژھانٛڈنہِ۔ گوٚو کہِ تُہُنٛد وَننُک مطلب چھُ کہِ 40 ؤری پتہٕ گٔے محمد رسول اللہ صلی اللہ علیہ وسلم کمپلیٖٹ۔ کمپلیٖٹ۔ کمپلیٖٹ گٔے۔ کمپلیٖٹ۔ بِلکُل۔ أتی ووٚن أمۍ ابو جہلہِ، دوٚپُس، بہٕ چھُس وۄنۍ ٲخری پیغمبر۔ ییٚتٮ۪ن تٔمۍ ووٚنُس، ژےٚ غریٖبس کتہِ أنی، تیٚلہِ انہِ ہا اَسہِ أمیٖر لوٗکس۔ دوٚپنس، ژےٚ کتہِ أنی؟ ژٕ چھُکھ غریٖب، یہِ انہِ ہا اَسہِ۔ یہِ ختمِ نبوت کیٛازِ آیہِ شانن پٮ۪ٹھ حض ترٛاونہٕ؟ یہِ چھَنہٕ شانن پٮ۪ٹھ، چھِ ونان وۄنۍ۔ ہے ووٚن أکِس جایہِ، دوٚپُن، أنِس موزوٗر شانن پٮ۪ٹھ۔ اگر بوزُکھ، سُے چھے۔ بِلکُل۔ ہاں۔ سرِ مُبارک کتھ پٮ۪ٹھ چھُ؟ یہِ چھُ یتھ جسمس پٮ۪ٹھ۔ شاننٕے پٮ۪ٹھ چھُنہ؟ بِلکُل، بِلکُل۔ شاننٕے پٮ۪ٹھ چھُ۔ کیٛازِ یوٚتام بنوونکھ ژٕ ملکو، اتٮ۪ن کٔر جبریٖلن تہِ کٲم، ہُمۍ تہِ کٲم، یِم تہِ کٲم، یِم تہِ کٲم۔ چون سرِ مُبارک آو بناونہٕ عرشہِ پٮ۪ٹھ۔ بِلکُل۔ ہاں؟ بِلکُل۔ ادٕ آو یہِ أمِس آدمس پٮ۪ٹھ تھاونہٕ۔ تہٕ مۄہرِ نبوت تہِ چھُ أتھۍ منٛز۔ گوٚو مطلب سرِ مُبارکسٕے منٛز چھُ مۄہرِ۔ مۄہرِ نبوت۔ سرِ مُبارک۔ امہِ نٮ۪بر اگر أسۍ ییٚمہِ سرِ کلہٕ منٛز نٮ۪بر حض نیرو، کیٛازِ دپان چھِ پرٛٲنۍ کتھ چھِ، کہاوت چھِ، مول چھُ کلسٕے۔ اگرے یہِ کلہٕ ژٹون تہِ، اکھ أکۍ سُنٛد کلہٕ تہِ لاگون، سُہ یی نہٕ سُہ یی نہٕ برابر اتھ منٛز۔ پہچان چھِ کلہٕ سۭتۍ۔ کلہٕ سۭتۍ۔ کلہٕ سۭتی چھِ پہچان تہِ کلہٕ سۭتۍ۔ مگر اتھ کلس منٛز یُس یہِ انسان سُنٛد اکھ ہیوٗمن باڈی ہُنٛد اکھ پارٹ اکھ چھُ، یُس ساروی کھۄتہٕ اِمپاٹنٹ چیٖز چھُ، یعنی کہِ یتھ أسۍ ونان چھِ نیورولوجی، ساینس چھُ اتھ ونان نیورولوجی ڈپارٹمنٹ۔ أتھۍ منٛز چھُ رب العزتن آگر سٲری تھٲومٕتۍ۔ مگر اتھ آگرس چھُ کُس تام چیٖز حض کھڑا کٔرِتھ۔ یتھ آگرس یُس یہِ پورشن اسہِ چھُ، بہٕ دِمہٕ ہاوان چھُس میٖڈیاہس برونٛٹھ کنہِ تہِ، ٹاکار پٲٹھۍ چھُس بہٕ ہاوان یہِ۔ یعنی کہِ یتھ چھِ شیپ، یتھ کلس چھِ شیپ، یتھ أسۍ ونان چھِ کٲشِر پٲٹھۍ حض درختِ طوبیٰ تہِ۔ درختِ طوبیٰ۔ تصوفس منٛز چھِ اتھ درختِ طوبیٰ تہِ ونان۔ مگر درختِ طوبیٰ ہس منٛز کیٛاہ سپدیو کہِ یہِ چھُ اکھ کرٛہُن ہول اکھ۔ یہِ چھِ کرٛہِنۍ جاے اکھ۔ یہِ چھِ ترٛاوان بیٚیہِ کُنہِ جایہِ۔ یہِ کتٮ۪تھ ترٛایہِ امہِ پتہٕ؟ امہِ پتہٕ کتہِ ترٛایہِ؟ بِلکُل۔ تتھ ووٚن نا أمۍ، دوٚپُن، موٚر میون سیٚکہِ تون میٚژِ یا کاوس، بہٕ تس سِوا حال کٲنٛسہِ باوٕے نہٕ۔ یارنٕے ڈیشن تہٕ سورُے چھُ تاوان، یہِ عشق اتھٕ زانٛہہ ترٛاوُن نہٕ۔ عشقسٕے پٮ۪ٹھ چھُ یہِ دٔرِتھ۔ مےٚ تہِ چھُ أکِس جایہِ ووٚنمُت، وٕچھتن محی الدین کتھ پٮ۪ٹھ چھُ دٔرِتھ۔ یہِ چھُ عشقس پٮ۪ٹھ دٔرِتھ۔ اچھا، اچھا، اچھا۔ عشقُکُے پیوند چھُنہ أمِس کٔرِتھ محکم۔ عشقس، مگر عشق کوٚر پانہٕ پاک ذاتن۔ توٚتام اوس نہٕ کِہیٖنۍ، گۄڈٕ پیوٚو عشق کرُن پٲدٕ۔ یہِ چھُ عشقس پٮ۪ٹھ کھیل سٲرٕے۔ اتھ چھُنہٕ حض شاید شمس صٲب تہِ ونان أکِس جایہِ، ناو کتھ چیٖزس چھُے؟ تمیُک معنی وَن۔ تمیُک وعلیکم السلام، اِثباتن۔ گوٚو کہِ یہِ کتھ چیٖزس کوٚر أمۍ، کتھ چیٖزس کرِ؟ یوٚتام نہٕ أمِس اِثبات گژھِ۔ اِثبات۔ اِثبات ییٚلہِ أمِس گوٚو، اَدٕ پیوٚو أمِس ژٮ۪تَس، تَس چھُ میون ناو۔ یہِ اوس، گوٚو اَمیُک مطلب، یۄس أسۍ اوٚتامَتٕچ کَتھ ٲسۍ کَران، یہِ ٲسا نفی؟ کۄس؟ یۄس أسۍ وٕنیُک تامَتھ کَتھ ٲسۍ کَران، یہِ ٲسا نفی کِنہٕ یہِ ٲس اِثبات حض؟ نہ، نفی کٔر اَسہِ بۄنَے گۄڈَے کَتھ۔ وٕنکیٚس چھِ أسۍ اِثباتچہِ کَتھ کَران۔ اچھا، اچھا، اچھا۔ وٕنکیٚس چھِ أسۍ اِثباتَس پٮ۪ٹھ چَلان۔ بِلکُل۔ نفی ترٛٲو اَسہِ بۄنَے گۄڈَے۔ وۄنۍ چھِ أسۍ اِثباتَس پٮ۪ٹھ چَلان۔ بِلکُل۔ اِثباتَس پٮ۪ٹھ۔ آدمَس منٛز دیُت اللہ تعالیٰ ہَن حض اَکھ خاص اَکھ چیٖزا اَکھ، تَتھ چھُ حدیٖث تہِ، قرآن تہِ چھُ تَتھ گواہ کہِ مےٚ بَنوو آدمَس منٛز اَکھ سۄ جاے اَکھ، اَکھ ستوٗن اَکھ کوٚر مےٚ یہِ کھڑا۔ ساینس چھُ تَتھ وَنان، اِنسان سٕنٛز وجوٗد یۄس کھڑا چھِ، یہِ چھُ کمرٕچہِ أڈجہِ پٮ۪ٹھ کھڑا۔ تۄکمَس پٮ۪ٹھ۔ کمرٕچہِ أڈجہِ پٮ۪ٹھ چھُ یہِ کھڑا۔ اَتھ چھِ 27، کٲشِر پٲٹھۍ یِتھ پٲٹھۍ چھِ وَنان کہِ اَتھ ہسا چھِ 23 ڈِسکہٕ، ساینس چھُ وَنان۔ ژور ہسا چھِ ستوٗن۔ یِمنٕے ژۄن ستوٗنَن منٛز باگ چھُ اَکھ چیٖز اَکھ، ییٚتٮ۪تھ رۄب چھُ وَنان، یہِ چھُ قرآن، تَتھ چھِ وَنان، ساینس سٹوٗڈنٛٹ تہِ آسان وٕچھان مےٚ، تِم چھِ تَتھ وَنان حض ٹیل بون، یعنی کہِ پٔتِم أڈِج۔ اَتھ أڈجہِ منٛز چھُ قرآنِ مجیٖدن واریاہ سُپیریَرلی نہٕ خاص کٲنٛسہِ خٲطرٕ کَتھ ؤنمٕژ۔ علی صٲبن کیٛاہ چھُ اَتھ بارَس منٛز، اَتھ سپاینل کارڈَس بارَس منٛز ووٚنمُت؟ یہِ سپاینل کارڈ چھُ کیٛاہ؟ بہٕ چھُس دَپان، مومِنو پَتھ رَٹ زٮ۪و، أمۍ قطرن دٔریاو چیوٚو۔ وٕچھان ژٕ خضر ہمراہ۔ وٕچھان ژٕ خضر ہمراہ۔ وٕچھِتھ ہے ژےٚ وٕچھِتھ کیٛاہ؟ وٕچھِتھ ہے ژےٚ وٕچھِتھ کیٛاہ؟ گوٚو کہِ کیٛاہ تام راز چھُ۔ کیٛاہ تام راز۔ مطلب تیٚلہِ چھُ یَتھ کینٛہہ نہٕ پیوٚو ناو۔ یہِ تہِ پیوٚو تیٚلہِ اَتٮ۪تھ، یوٗتاہ کوٚر اَسہِ بحث حض، ییٖژاہ کٔر اَسہِ کَتھ وَتھ، دربار کوٚر اَسہِ حض یوٗتاہ۔ گوٚو کہِ یوٚتَتھ تامَتھ أسۍ ٲسۍ وٕنیُک تامَتھ کَران سٲرسٕے کھڑا اَکھ چیٖز، اَکھ چیٖز، اَکھ چیٖز۔ ییٚمہِ وِزِ وۄنۍ اَتھ سایڈَس أسۍ وٲتۍ، اَتٮ۪تھ پیوٚو اَسہِ مومِن صٲب، مومِنو قطرَس دٔریاو گوٚو۔ مومِنو پَتھ رَٹ زٮ۪و۔ پَتھ رَٹ زٮ۪و۔ قطرَن ہا دٔریاو چیوٚو۔ گوٚو کہِ کانٛہہ نَتہٕ کانٛہہ راز چھُ یِہوٚے۔ راز چھُ۔ راز چھُ یِہوٚے۔ آ، راز چھُنہ راز چھُ یِہوٚے حظ۔ آ، کیٛازِ أمِس عاشقَس چھُ اوٚتُن تہِ گژھُن۔ یوٚتام نہٕ اَتھ پُشتٕچ أڈجہِ پٮ۪ٹھ یہِ واتہِ، توٚتام گژھِ نہٕ یہِ مُکمل۔ بِلکُل۔ أمِس چھُ اوٚتُن تہِ گژھُن، کیٛازِ أمِس چھُ بَنُن سیٖم آب۔ أمِس چھُ بَنُن سیٖم آب۔ سیٖم آب چھُ أمِس ٹھہراوُن۔ یہِ اگر اَتھ لیول غلط گٔیَس، یہِ ژَلٮ۪س۔ رایٹ۔ أمِس چھُ یہِ آیہِ طریٖقَس منٛز واتناوُن۔ اَتھ سیٖم آبَس چھا کھسُن تہٕ وَسُن حظ؟ آ۔ ہُہ کھسہِ بٔنِم ہیوٚر، ہیٚرِم وَسہِ بۄن۔ صحیح، صحیح کَتھ چھِ۔ صحیح کَتھ۔ اچھا، وۄنۍ نیرو أسۍ اَمہِ ٹاپِکہٕ منٛز، کیٛازِ وۄنۍ چھُ یہِ تھوڑا گژھان حظ، یہِ چھُ زٲوۍ جارَس کُن گژھان۔ وحی، الہام تہٕ ندا۔ اچھا۔ یِم چھِ ترٛےٚ چیٖز حظ۔ وحی ٲس پیغمبرن یِوان۔ اَمہِ پتہٕ چھُ الہام، تَمہِ پتہٕ چھُ ندا۔ اَتھ کٔرۍتو تھوڑا تفصیٖل۔ ندا چھُ اکھ چیٖز تہِ۔ بہٕ پکہٕ یپٲرۍ، اتہِ آسہِ بٕتھِ کینٛہہ ڈینجر۔ اورٕ آو مےٚ نفر، دوٚپُن، "اتہِ چھِ ڈینجر، یپٲرۍ ژل۔" یہِ تہِ گوٚو ندہٕے۔ ہاں؟ أمۍ نِدو بچومُت۔ بیٛاکھ وۄنۍ الہام۔ بیٛاکھ گوٚو الہام۔ کٔمِس کَمہِ چیٖزُک گژھِ؟ اہن حظ۔ کٔمِس کَمہِ چیٖزُک الہام گژھِ؟ أکِس چھُ گژھان اَکہِ چیٖزُک الہام، بیٚکِس چھُ گژھان بیٚکہِ چیٖزُک الہام، بیٚکِس چھُ گژھان بیٚکہِ چیٖزُک الہام۔ عاشقَس چھُ کَرُن پننہِ چیٖزُک الہام بناوُن، یُس أمِس پَنُن الہام آسہِ۔ پَتہٕ کیٛاہ چھُس؟ وحی۔ اَمہِ پَتہٕ چھِ وحی۔ وحی گژھِ أمِس یِنۍ، توٚتام چھُنہٕ یہِ درٕج کِہیٖنۍ۔ مگر تَتھ آو نہٕ فرق رژھ کھنٛڈ۔ رسول پاک صلی اللہ علیہ وسلم نِش گٔے وحی کمپلیٖٹ۔ تَمہِ پتہٕ ووٚن نبی صلی اللہ علیہ وسلم کہِ رۄبن سوٗز قرآنِ مجیدس منٛز کہِ یہِ وحی ہسا وٲژ، یہِ ہسا گٔے اختتام أتھی۔ مخصوٗص کۄس جاے روٗز اَتہِ؟ اَتہِ روٗد وۄنۍ ندا تہٕ اَتٮ۪تھ روٗد وۄنۍ الہام۔ ندہٕے۔ لہذا اَتٮ۪تھ گژھِ ندا تھوٚد۔ آ، ندا گوٚو نا، ندا گوٚو، مےٚ گوٚو اورَے ندا۔ مےٚ سپدُے غٲبی ندا۔ بہٕ سپدُس عٲنہِ موسیٰ۔ مےٚ سپدُے غٲبی۔ مگر موسیٰ سٕنٛز کتھ یۄس چھِ، موسیٰ سٕنٛز کتھ یۄس آیہِ، یہِ آیہِ پٔتمٮ۪ن پیغمبرن ہٕنٛز۔ بوز وۄنۍ، أتی چھُ ونان یہِ پانے۔ پتہٕ چھُ ونان، مےٚ بوو نبیَن مفصل۔ بہٕ سپدُس عٲنہِ مرسل۔ بہٕ سپدُس عٲنہِ مرسل۔ چھُنا ونان؟ بِلکُل۔ وۄنۍ چھُنہٕ أمِس مرسلن ہُنٛد ونُن، کیازِ اوٚتام اوس أمِس پیغمبرن ہٕنٛز دٔلیٖل۔ کٔمۍ پیغمبرن کیٛاہ کوٚر، کٔمۍ پیغمبرن کیٛاہ کوٚر۔ مگر پتہٕ گژھِ نہٕ، چھُنہ أمِس یہِ پوینٹ سرٕ کرُن، یہِ عالم چھُنہ أمِس سرٕ کرُن، مےٚ سپدُم اورے ندا۔ بہٕ سپدُس وۄنۍ عٲنہِ۔ گوٚو یہِ چھُ نداہس تام مخصوٗص۔ مخصوٗص۔ بہٕ سپدُس عٲنہِ موسیٰ۔ مےٚ سپدُم اورے ندا، بہٕ سپدُس عٲنہِ موسیٰ۔ تہِ چھُ پتہٕ کیٛاہ چھُ ونان؟ یہِ چھُنہٕ مےٚ زبٲنی حظ پوٗرٕ یاد کینٛہہ۔ بہٕ سپدُس عٲنہِ موسیٰ، دِتُم پَے ذوالجلال۔ دِتُم پَے ذوالجلال۔ دِتُم پَے ذوالجلال۔ پتہٕ چھِ ونان أکِس جایہِ، چھُنہ ونان پتہٕ، مےٚ بوو نبیَن مفصل۔ بہٕ سپدُس عٲنہِ مرسل۔ مرسل چھِ ونان تٔمِس پٮ۪ٹھ، ییٚمِس پٮ۪ٹھ کِتاب نٲزِل گژھِ۔ کِتاب چھِ نٲزِل گژھان، یہِ چھِ، اوٚتامَتھ تہِ کَرے مےٚ کَتھ حظ تۄہہِ برونٛٹھ کَنہِ، مےٚ وَنیو تۄہہِ علمِ لُدن۔ علمِ لُدنٕچ کَتھ کَرے مےٚ اوٚتام، ژٔلِم شَکھ تہٕ عام بدنی۔ بدنی۔ عام بدنی۔ علی صٲبَن چھِ کِتابہِ پننہِ تہِ ناو تھوٚومُت، تٔمۍ چھُ قلادِ لُدنی تھوٚومُت اَتھ ناو حظ۔ لُدن چھُ بیسِکلی، شاید ما چھِ، لُدن چھِ وَنان شاید کُنزِ، کِنہٕ بیٚیہِ کُنہِ چھِ حظ وَنان؟ لُدن تہِ چھُنا علم تہِ، کیٛازِ حضرت موسیٰ دریاو نہٕ خواجہ خضرس نِش کِہیٖنۍ۔ تٔمِس اوس علمِ لُدن۔ موسیٰ ہس اوس نہٕ سُہ علم کِہیٖنۍ، سُہ پھیوٗر نہ واپس۔ بِلکُل۔ مگر ییٚمہِ ساتہٕ علمِ لُدنس منٛز گژھو، تَمہِ ساتہٕ چھُ أمِس، یہِ گژھِ فدا۔ یہِ گژھِ فدا۔ یَتھ پتہٕ ووٚنُکھ دیوان، مجنوٗن۔ یہِ ہسا چھُ مجنوٗن۔ یہِ حظ علمِ لُدنس منٛز گژھِ اِنسان دیوان؟ دیوان گژھِ نہٕ، مجنوٗن بنہِ۔ یہِ گژھِ مجنوٗن، دیوان گژھِ نہٕ گژھُن۔ حضوٗرِ پاکن صلی اللہ علیہ وسلم اوس ساروی کھۄتہٕ تھوٚد علم حظ۔ آ۔ تِمن سۭتۍ کیٛازِ سپدیو نہٕ یہِ ماجرٕ؟ کمن سۭتۍ؟ تِمن سۭتۍ کیٛازِ سپدیو نہٕ، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، دیوانگی؟ تِم کتہِ گٔے دیوان؟ کیٛازِ؟ تِم ٲسۍ نا مگر علمِ لُدنٕکۍ بب۔ بب۔ رسول پاک صلی اللہ علیہ وسلم ٲسۍ اَکہِ دۄہ مٔشیٖد منٛز نبویَس منٛز واز پران۔ اپٲرۍ درٛاو فنا فِلاں نفر۔ مجنوٗن۔ فرمووس، ژٕ وَن تہٕ أمِس شخصس مُتعلق دٔلیٖل، یُس یہِ یپٲرۍ درٛاو۔ دوٚپنکھ، یہِ چھُ خۄدایس سۭتۍ یِتھ پٲٹھۍ رٔلِتھ۔ کیٛاہ چھُ یِتھ پٲٹھۍ رٔلِتھ؟ دوٚپس ژٕ، دوٚپنکھ، اگر بہٕ تہِ تہِ کرٕ، تہٕ تۄہہِ کُس ونیو؟ اچھا، اچھا، اچھا۔ چلو، ٹھیٖک چھُ۔ توے ووٚن أمۍ، توے فرموو أمۍ، یہِ ہسا شمس فقیٖرن، دوٚپُن، تھاوتم ہوش بحالو۔ وَلہ وۄنۍ بوز حالو۔ آ۔ گوٚو مطلب ہوش دارٕے بوزِ حال۔ آ۔ ییٖتِس کالس نہٕ ہوش یُس پانہٕ نِش یُس بے خبر گوٚو، تس ونان خانَے خراب۔ تس کمیُک آرام آسہِ، ییٚمۍ چوٚمُت آسہِ عشقُن شراب۔ گوٚو کہِ مطلب اَتٮ۪تھ درٛاو یہِ کَتھ حظ، یہِ کہِ خوشدار۔ خوشدار چھُ ضروٗری۔ خوشدار۔ کیٛازِ لل عارفہ تہِ چھِ أکِس جایہِ وَنان، دَپان چھِ، کُنُے ٲسِتھ دۄن ہُنٛد جنگ گوم۔ یہِ چنگ گوم ژٔٹِتھ شہادت چھےٚ رَلٕنۍ۔ یَکسان زانُن کوتاہ سنگ گوم، لَلہِ ننگ گوم شاٹہٕ کَنہِ لَگٕنۍ۔ یعنی کہِ دۄن چیٖزَن سۭتۍ چھُ جنگ۔ دۄن چیٖزَن، یعنی کہِ وَننہٕ کِنۍ چھُ بوٗزمُت مےٚ حظ، اَکھ چھُ نفسِ اَمار، بیٛاکھ چھُ نفسِ لوام۔ یہِ حظ، یا أسۍ وَنو، یَتھ أسۍ وَنان چھِ روحِ لطیٖف تہٕ روحِ کثیٖف۔ یِم تہِ چھِ زٕ چیٖز حظ۔ چلو، أسۍ نیرو بیٚیہِ تہِ اَمہِ پَتہٕ برونٛٹھ کُن۔ آیہِ، یہِ چھُ حدیٖث اَکھ چھُ، "من عرف نفسہ فقد فقد عرف ربہ۔" اَتھ کٔرۍتو تھوڑا رَژھ کھنٛڈ تفصیٖل۔ وٕچھ حظ، ییٚمۍ نفس پرٛزنوو، ییٚمۍ پَنُن نفس پرٛزنوو، تٔمۍ پرٛزنوو رب۔ بِلکُل۔ ہاں؟ بِلکُل۔ وۄنۍ چھُ وٕچھُن نفس کیٛاہ چھُ۔ بَتہٕ کھٮ۪مو تہٕ فٲنی، ناٹہٕ کھٮ۪مو تہٕ فٲنی۔ چاے چٮ۪مو، یُس تہِ کینٛہہ چیٖزا کھٮ۪مو، سُہ چھُ فٲنی۔ مگر سُہ نفس چھُنہٕ فٲنی کینٛہہ۔ نفسس سۭتۍ چھُ رسول اللہ صلی اللہ علیہ وسلم۔ نفسٕے دٔپِتھ چھُ عٲنی اللہ۔ ییٚتٮ۪ن پتہٕ اقبال صٲب چھُ فرماوان أکِس جایہِ، پتہٕ چھُنہ سا ونان، وۄنۍ ہسا چھُ خۄدا اورے ونان، وَن سا ژےٚ کیٛاہ گژھی؟ بول تیری رضا، بتا تیری رضا کیا ہے؟ مگر گۄڈٕ ییٚلہِ یہِ نفسس پٮ۪ٹھ آسہِ ووتمُت، نۄم نفس چھِ ژھٮ۪نان، لچھِ بٔدۍ نفس چھِ، چھِنہ؟ لچھِ بٔدۍ نفس چھِ، سُہ نفس چھُ مُختٔلِف۔ شمس صٲب چھُ وَنان کہِ ژَٹہٕ نفسس سٲری کَلہٕ۔ چلو، آ، ژَٹ سا۔ وۄنۍ روز ژٕ أکسٕے نفسس پٮ۪ٹھ۔ مگر چھُنہ حظ وَنان سٲری کَلہٕ ژٔٹِوس۔ آ، أمِس ہے چھِ کَلہٕ بَلاے اَکھ۔ أمِس چھا کَم کَلہٕ؟ اچھا۔ یہِ چھِ وَنان، گَہے مےٚ، ہیٚکہِ ہُتہِ اَن یِتھ پٲٹھۍ، گَہے کَر ہُتہِ یِتھ پٲٹھۍ۔ وۄتھ زٔمیٖنَس پٮ۪ٹھ، تَتہِ آسنَے ڈوٗنۍ نِمٕتۍ ژوٗرِ۔ وۄتھ کھَس وُڈُر، وۄتھ تَتہِ ژےٚ یِتھ پٲٹھۍ۔ کَر ہُمِس نہِ تارِ لٔنٛڈ پَتھ پَہَن، سُہ اَن پَن پھٕٹ کھنٛڈ یُکنُے۔ نہ، أمِس ہے چھِ واریاہ کَلہٕ۔ یہِ چھُ، یہِ ہسا سکراتُن موتہٕ وِزِ تہِ دَپان، "ترٛیش داما دِیوٗس، ترٛٲیوٗس تُس۔" نفس کَتھ کَرو أسۍ ناو وۄنۍ حظ؟ نفس۔ نفس چھِ پیٖر سٕنٛز کَتھ۔ یِہوٚے نفس آو أمِس منٛز بَرنہٕ۔ ہُم نفس مۄکلے تَتہِ سٲری۔ یِم گژھن نہٕ پَتہٕ ہُتھ سۭتۍ جوڑ گژھٕنۍ کِہیٖنۍ، کیٛازِ سُہ بَنٮ۪س تیٚلہِ زَگ۔ یِم نفس ژٔٹِتھ، ییٚلہِ سُہ ژَٹہِ تِمَن، ژَٹہِ، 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 اَدٕ گژھٮ۪س ہُہ نفس کھڑا۔ بَنیو یہِ نفسَس پٮ۪ٹھ۔ سُہ حظ کٔمۍ تام چھُ ووٚنمُت حظ، نفسَس سۭتۍ روز، چھُنہ وَنان سُہ أکِس جایہِ، رَسہِ رَسہِ مَژھِ ماز کھیوٚن ییٚلہِ، تٔتھۍ منٛز چھُ سُہ فرماوان۔ یہِ چھُ ییٚتہِ حظ وَنان، شیخ نوٗر الدیٖن ولی چھُ وَنان أکِس جایہِ، "نفس میون چھُ یہِ وَنُک اَکہِ زولُک۔ نہ نیرٮ۪س ۂٹ۔ نہ نیرٮ۪س منزولُک۔ نہ نیرٮ۪س ۂٹ، نہ نیرٮ۪س پٔٹ، نہ یہِ منزول۔ منزول۔ ییٚمۍ اوٚن، وول تہٕ گَجہِ زولُک۔ تٔمی شرایہِ محمد پول۔" محمد پول۔ مطلب، بیٚیہِ کہِ جایہِ تہِ چھُ وَنان، نفس چھُے ہۄکھُر گنٛڈ تن آلس۔ خوفٕچ رز تہٕ شرٛاکھ مہ ہاو، ادٕ سکھر کر آلس تَے۔ یُس کرِ گوٚنٛگُل، سُے کرِ کرٛاو۔ یا بیٚیہِ کہِ جایہِ چھُ وَنان، نفسس مو وَن بدو۔ بدو۔ نفسس سۭتی سودا۔ سودا چھی۔ اگرے یِمو عٲرفو، شیخ العالم صٲبن، لل عارفن یا سانیو واریاہو عٲرفو ووٚن کلام، یِمو کیٛازِ دیُت نہٕ ٹھوس اکوے ناو نفس کُس چیٖز چھُ؟ نفسس چھِ مثال، بہٕ وَنہٕ حظ، أسۍ چھِ ییٚتٮ۪تھ مکانس منٛز حظ وٕنکیٚس۔ یَتھ مکانس چھُ ضروٗری ناو حظ، یہِ چھُ مکان۔ مکان۔ یہِ چھِ أسۍ نیٚبرٕ کَنہِ اگرے کَرو أسۍ کَنفرم، دَپان، یہِ حظ چھُ غلام محی الدیٖن صٲبُن مکان۔ تَتٮ۪تھ وَنان، یہِ حظ چھُ فلٲنۍ سُنٛد مکان، یہِ حظ چھُ، تَتہِ حظ چھُ ناو۔ مگر وۄنۍ کِتھ پٲٹھۍ کَڑون أسۍ یہِ نوٚن ہُمۍ سُنٛد ناو، یہِ مکان ہسا چھُ ہُمۍ سُنٛد، یہِ ہسا چھُ ییٚمۍ سُنٛد، یہِ ہسا چھُ، أمِس کُس ناو دِمو أسۍ اَتہِ؟ آ، عقلِ سلیٖم سۭتۍ نیرِ نا یہِ نفس۔ عقلِ سلیٖم۔ عقلِ سلیٖم ییٚلہِ أمِس وَنہِ، نفس یا مغزِ قرآن یِیَس، أمِس نیرِ نا نفس پَنُن نوٚن۔ اَصلی نفس مےٚ کُس چھُ؟ بہٕ کَتھ پٮ۪ٹھ چھُس دٔرِتھ؟ اَصلی نفس چھُ وٕچھُن، نفس کُس چھُ؟ تہٕ ییٚمہِ ساتہٕ وۄنۍ رسول یہِ چھُ اَسہِ کٲمِل کَتھ وَنان، یہِ تہِ چھُ وَنان نفسٕچی کَتھ، یہِ چھُنہٕ بیٚیہِ کُنی چیٖزٕچ کَتھ وَنان۔ یہِ چھُ دَپان، رَٹھ ژٕ، یہِ چھے نفسہٕ، یہِ پَکناو سا ییٚمہِ طریٖقہٕ، چھُے پَکُن ییٚمہِ طریٖقہٕ، چھُے پَکُن ییٚمہِ طریٖقہٕ۔ اَمی نفسہٕ منٛز نیران پَتہٕ 18,000 عالم۔ گوٚو کہِ أسۍ کَرون گۄڈٕ سٹاٹَس، کَرون أتھی أسۍ کھڑا، دَپو أسۍ چھِ نفسٕے چھُ، نفسٕے چھُ ابتدا تا انتہا۔ نفسٕے آیہِ تورے میٖنِتھ، نفسٕے گژھکھ ژھیٖنِتھ تہٕ سپدن نہٕ فوت۔ مگر یہِ چھُنہٕ فوت حظ وَنان گژھٕنۍ۔ نہ، یِم دَپان سپدن تیٚلہِ نہٕ تیٚلہِ سپدن نہٕ فوت۔ تی چھُس بہٕ وَنان، تیٚلہِ ییٚلہِ ژٕ زانکھ یہِ نفس، اَتھ نفسس پٮ۪ٹھ گژھکھ ژٕ مطمئن، یہِ اَژِ ژےٚ منٛز، ژٕ اَژکھ أمِس منٛز، تیٚلہِ نہ سا گژھی نہٕ فوت۔ اَتھ نفسس چھا شکل کانٛہہ؟ کَتھ نفسس؟ مطلب، ییٚمہِ نفسٕچ أسۍ کَتھ کَران چھِ۔ آ۔ کیٛازِ دَپان، پیار میں ستاتے ہیں، نیند نہیں آتے ہیں راتوں میں۔ کران، ییٚمۍ یہِ تڑپو، ییٚمۍ یہِ چیٖزن تڑپو، أمِس چھِ بٕتھِ بنان سۄے شکل۔ ییٚمۍ چیٖزن یہِ تڑپو، یہِ چھُنہ تٔمسٕے سۭتۍ آسان۔ أمِس چھِ سۄے شکل بنان بٕتھِ۔ أمِس چھَنہٕ پتہٕ راتس یِوان نِندرٕے، یہِ چھُ دپان، "نسا، مےٚ گوٚژھ یارِ جانانہٕ ییٚتی روزُن۔ یہِ گوٚژھ نہٕ مےٚ ژلُن کِہیٖنۍ۔" کیازِ پتہٕ ووٚن نیامن، دوٚپُن، "مےٚ ژھانٛجاو ہیٚرِ تہٕ بۄن، مگر برزخ چھُ منٛز چشمن۔" نیامس چھُ وۄنۍ اُکنُے سرخم۔ بِلکُل۔ خواب چھُ بیٛاکھ عالم۔ ژٔٹۍ نیامن سٲری کلہٕ۔ مۄکلو نہ نیامہٕ صٲبُن پنُن۔ بِلکُل۔ وۄنۍ وٕچھ أمۍ، مےٚ کتٮ۪ن چھُ سُہ سرخم۔ بِلکُل۔ اَمیُک نِمو أسۍ نِچوڑ ییٚتہِ کہِ نفس چھُ آمُت ازلے دِتھ اِنسانَس خٲطرٕ۔ اَدٕ کَتہِ آو؟ یہِ آو ازلے دِنہٕ۔ ازلے دِتِکھ نہ، یِم نفس دِتِکھ نہ میٖنِتھ۔ تورے میٖنِتھ۔ تورے میٖنِتھ۔ گژھکھ ژیٖنِتھ تہٕ سپدن نہٕ فوت۔ آ، نفس دِتِکھ نہ تورے میٖنِتھ۔ بِلکُل۔ کیٛازِ ہُم تہِ چھِ وَنان، ییٚمۍ الست رۄبہِ کُن آسہِ کوٚرمُت، سُے لَگہِ یَتھ سۭتۍ۔ أسۍ نیرو ییٚمہِ ٹاپِکہٕ نٮ۪بر وۄنۍ۔ أسۍ کٔر واریاہ تہِ کٔر اَسہِ کَتھ حظ۔ وۄنۍ خاص کَرو أسۍ حظ کَتھ اَکھ حظ۔ مےٚ چھُ عام بازرَس منٛز چھِ کَتھ کہِ علی صٲبٕنۍ نفر یِم ہسا چھِ، یِم چھِ بوزان خٲلی ستن ہُنٛد گٮ۪وُن۔ اتھ کیٛاہ وجہ چھُ، یِم چھِ ونان ستن ہُنٛدُے گٮ۪وُن بوزُن؟ مگر علی صٲبن چھُ پننہِ لنٛگویج منٛز تہِ ؤنمٕژ حظ کتھ، پنُن غزل اکھ تہِ ووٚنمُت، دم غنیمت زان نادان غٲفلو۔ یا تۄہہِ ؤنِوٕ وٕنہِ شاہ امیٖن صٲبن، أمۍ چھِ کم سے کم 30 کِتابہٕ حظ لیٚچھمٕژ۔ یا تۄہہِ تہِ چھَو کِتاب حظ لیٚچھمٕژ۔ مگر أمۍ کیٛازِ دِتۍ یِمنٕے ستن ہُنٛد پٔٹِکیوٗلرلی وننہٕ کہِ یِمن ستن ہُنٛد ہسا؟ یہِ چھا صحیح کتھ کِنہٕ یہِ چھِ غلط؟ یہِ چھِ صحیح کتھ۔ یہِ حظ تٔمۍ چھُ ووٚنمُت ستن ہُنٛد بوٗزِو۔ نہ، مےٚ چھُنہٕ پانہٕ بوٗزمُت کینٛہہ، تہٕ وۄنۍ ییٚمہِ ساتہٕ یِم بوزان چھِ، یہِ چھِ صحیح کتھ۔ مانُن چھُنہٕ، بوزُن چھِ یِتھ پٲٹھۍ یہِ دٔلیٖل۔ یہِ چھِ وۄنۍ دٔلیٖل یِتھ پٲٹھۍ۔ بہٕ گوس سونتہٕ تہٕ مےٚ ووٚو بیول، آس واپس۔ چھُس بہٕ دَپان، بیول کیُتھ کھسہِ تھٔج نارِ منٛز، کیٛاہ گژھٮ۪س، کیٛاہ سَپدٮ۪س، وۄنۍ چھُ أمِس تاپمانہ تہِ دِنۍ، وۄنۍ چھُ أمِس یہِ تہِ کَرُن۔ پَتہٕ درٛاے اَتھ تھل۔ تہٕ مےٚ چھُ وۄنۍ تھٔج ہُنٛد بنٛدوبست کَرُن، بیول مۄکلیو۔ بِلکُل۔ پیوٚو نا بیول؟ بِلکُل۔ وۄنۍ چھُ مےٚ تھٔج ہُنٛد، وۄنۍ چھُ رُوٕنۍ، وۄنۍ چھُ مےٚ رُونُک۔ مےٚ لَگہِ نہٕ ہُہ بیٛالیُک بٲتھ کِہیٖنۍ۔ رایٹ۔ مےٚ وَن سا رُونُک بیول۔ پَتہٕ چھُ مےٚ لونُن۔ پَتہٕ پَپیٛاو مےٚ فصل۔ مےٚ وَنُن چھُ وۄنۍ پَپنُک فصلُک، بِلکُل، بٲتھ، ییٚتٮ۪ن بہٕ چھُس۔ بِلکُل۔ مےٚ لَگہِ کھرٛٹہٕ کٔرِتھ۔ بِلکُل۔ گوٚو کہِ اَتیُک مطلب نِمو أسۍ یِتھ پٲٹھۍ کہِ علی صٲبَن آسہِ نہٕ یہِ کَتھ کٔرمٕژ کہِ سَتَن ہُنٛدُے یوت بوٗزِو۔ بوٗزِو کِہیٖنۍ۔ تٔمۍ چھُنہٕ ووٚنمُت۔ مطلب، تَتھ چھَنہٕ کانٛہہ رِوایت۔ یَس یہِ لَگہِ۔ یَس یہِ لَگہِ، سُہ بوزِ تی۔ سُہ بوزِ سُہ۔ سُہ بوزِ تی۔ یَس یہِ لَگہِ، تٔمِس سُہ بوزِ تی۔ خاص پیغام کیٛاہ چھُو تُہۍ یَژھان حظ أزکِس یوٗتھَس، یِم وٕنکیٚس تصوفَس سۭتۍ وۄتھان بیٚہوان چھِ؟ خاص پیغام کیٛاہ چھُ تُہُنٛد حظ؟ یہِ وٕنکیٚس چھُو تُہۍ میٖڈیاہَس برونٛٹھ کَنہِ حظ۔ خاص پیغام کیٛاہ چھُو تُہۍ لولہٕ سان یَژھان پنٛنٮ۪ن طٲلبَن، پنٛنٮ۪ن مُریٖدَن یا مُریٖدَن یا طٲلبَن نٮ۪بَر تہِ نیرو أسۍ، عام لُکَن کیٛاہ چھُو تُہۍ خاص پَنُن پیغام یَژھان دیُن حظ تصوف کِس بارَس منٛز؟ بَس یِہوٚے لولہِ نبی۔ یہِ لولہِ نبی گژھِ یِمن گژھُن، بِلکُل، جذب۔ اَمہِ خٲطرٕ چھِ وۄستادَن ہٕنٛز ضوٚرَتھ۔ سُہ گژھِ آسُن صاحبِ دِل، سُہ گژھِ آسُن چشمِ بینا۔ دِل۔ بیٚیہِ گژھِ آسُن چشمِ بینا۔ بینا۔ چشمِ بینا گژھِ آسُن۔ یہِ گژھِ نہٕ کَرُن کٲم، أمۍ سٕنٛز وٲنٛس ژھٕنہِ ضایع کٔرِتھ۔ بِلکُل۔ لاگٮ۪س خبر کَپٲرۍ۔ بِلکُل۔ یہِ گژھِ آسُن چشمِ بینا، تَلہ یَتھ زٔمیٖنَس منٛز کوٗتاہ پھل ویپہِ۔ بِلکُل۔ یَتھ کیٛاہ دِمہٕ بہٕ۔ بِلکُل۔ تَمی طریٖقہٕ چھُ أمِس پھل دیُن۔ بِلکُل۔ تہٕ مگر بَناوُن چھُس پَتہٕ یہِ تہِ، بِلکُل۔ اَصلٕے۔ بِلکُل۔ یہِ تہِ بَنہِ پَتہٕ پانَے اَصٕل۔ چلو جناب، أسۍ چھِ سارنٕے چھُس بہٕ دِوان یہِ وَنان، سارنٕے نوجوانَن، أزکٮ۪ن فیملی ویملی چھِ، تِمَن تہِ چھُس بہٕ وَنان، عشقِ نبیَس سۭتۍ تھٲیِو زوٚن۔ بِلکُل۔ عشقِ نبیَسٕے پٮ۪ٹھ پٔکِو۔ بِلکُل۔ لولَس تہٕ محبتَسٕے پٮ۪ٹھ پٔکِو۔ پیار محبت کٔرِو پانہٕ ؤنۍ۔ بِلکُل۔ تہٕ ٲخٕر ہا چھُ یہِ دُنیا فٲنی، ییٚمہِ فاناے سرایہِ منٛز چھُو نیرُن۔ سۄ کٔرِو تُہۍ سۄ زندگی عطا یۄس ابدن پٮ۪ٹھ تۄہہِ روزِو۔ بِلکُل۔ سُے چھُ اَتھ پیغام وۄنۍ۔ چلو، أسۍ چھِ تُہٕنٛدۍ حظ شُکُر گُزار کہِ تۄہہِ راورووٕ پَنُن ٹایم حظ اَسہِ سۭتۍ تہٕ تۄہہِ کٔروٕ ناظریٖنَن دِژوٕ تۄہہِ یِم کینٛہہ اہم کَتھٕ حظ۔ أسۍ چھِ تُہٕنٛدۍ شُکُر گُزار۔ اِنشاءاللہ کَرو بیٚیہِ کُنہِ وِزِ مُلاقات۔ السلام علیکم۔ وعلیکم السلام۔